أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في كلامه الحميد والفرقان المجيد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا علم لنا إلا ما علمتنا فعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية في الدنيا والآخرة. اللهم إنا نسألك الجنة وما قرب إليها من قول وعمل، ونعوذ بك من النار وما قرب إليها من قول وعمل. تمام تعریف، حمد، ثنا، تسبیح، تحمید، تقدیس وحدہ لا شریک رب العالمینس حق۔ بیش بہا درود و سلام ٲسِن نبی برحق محمد رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ۔ تعریف و تمہید و درود و سلام پتہٕ، یہِ چھُ وحدہ لا شریک رب العالمین سُنٛد اکھ بوٚڑ بارٕ فضل، اکھ بوٚڑ بارٕ کرم، ییٚمۍ رب العالمینن یتھ زٔمیٖنس پٮ۪ٹھ، ییٚتٮ۪س أسۍ وٕنکٮ۪ن جمع سپدیمٕتۍ چھِ، ییٚمہِ بستی ہٕنٛدٮ۪ن یا ییٚمہِ محلہٕ کٮ۪ن مُسلمانن رۄبہٕ سٕنٛدِ رضا خٲطرٕ، رۄبہٕ سُنٛد جنت حٲصِل کرنہٕ خٲطرٕ، یا یتھ أسۍ ونو اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، اکھ مسجد شریف تعمیٖر کرنٕچ کوٗشش کٔر۔ مساجدن ہٕنٛز تاریخ چھِ واریاہ زیادٕ برونٛہہ کالہِ پٮ۪ٹھ۔ مؤرخین چھِ ییٖژ ہن تہِ لیکھان کہِ یُس گۄڈٕنیُک گرٕ رویہِ زٔمیٖنس پٮ۪ٹھ بناونہٕ آو، آدم علیہ الصلوۃ والسلامن ہٕنٛدِ تخلیٖق برونٛہہ، سُہ اوس کعبۃ اللہ۔ تۄہہِ چھا دھیان مےٚ کیٛاہ ووٚن؟ گۄڈٕنیُک گرٕ کُس آو بناونہٕ؟ کعبۃ اللہ، یتھ أسۍ بیت اللہ ونان چھِ۔ تِم چھِ لیکھان، امیُک تعمیٖر چھُ کوٚرمُت تمہِ ساتہٕ فرشتو۔ مگر ییٚمہِ ساتہٕ أسۍ قرآنِ حکیٖم مطالعہ کران چھِ، پران چھِ، تفسیٖر کھولان چھِ، أسۍ چھِ لبان، "وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ"۔ ابراہیم علیہ الصلوۃ والسلام ییٚلہِ کعبٕکۍ پِلر کھالان اوس، کعبُک تعمیٖر کران اوس، اتھ منٛز چھِ مفسرین لیکھان، "یرفع من القواعد" ؤنِتھ چھُ مُراد تیٚلہِ یہِ بیس موٗجوٗد ٲسمٕژ زٔمیٖنَس تل۔ یہِ چھُ کٕن موٗجوٗد اوسمُت۔ سُے کٕن نٔنِرٲیِتھ واضح کٔرِتھ چھُ ابراہیم علیہ الصلوۃ والسلامن تٔتھۍ کٕنَس پٮ۪ٹھ تعمیٖر کوٚرمُت۔ یہِ تہِ چھُ لیکھنہٕ یِوان کہِ ییٚمہِ ساتہٕ آدم علیہ الصلوۃ والسلامس حُکم آو، "قلنا اهبطوا منها جميعا"، ؤسِو ییٚتہِ ہیٚرٕ بۄن۔ وَسُن کوٚت چھُ؟ زٔمیٖنَس پٮ۪ٹھ۔ ییٚلہِ آدم علیہ الصلوۃ والسلام زٔمیٖنَس پٮ۪ٹھ ووت، یہِ چھُ رۄبَس عرض کران، "رۄبا، ییٚتہِ چھُس نہٕ بہٕ چون ذِکر و اذکار بوزان، چون ناو چھُس نہٕ بہٕ ییٚتہِ بوزان۔" اوٚتَس تام اوس یہِ ہیٚرٕ۔ تتہِ ٲسۍ ملائکۃ المقربین رۄبہٕ سُنٛد ذِکِر، یِتھ پٲٹھۍ تِمو پانہٕ تہِ ووٚن آدم علیہ الصلوۃ والسلامن ہٕنٛدِ تخلیٖق برونٛہٕے، رۄبس ژٕ کیازِ بناوہن سُہ یُس فتنہٕ و فساد تُلہِ، یُس جھگڑٕ کرِ؟ أسۍ چھِ چون تسبیح کران، أسۍ چھِ تعریف بیان کران۔ آدم علیہ الصلوۃ والسلامن ییٚلہِ نہٕ بۄنہٕ زٔمیٖنَس پٮ۪ٹھ ؤسِتھ ذِکر و اذکار بوٗز کِہیٖنۍ، أمۍ کوٚر عرض رۄبَس، رۄبا، بہٕ کیٛاہ کرٕ؟ اللہ تعالیٰ ہن فرمووُس، وات سا کوٚت؟ مکہ۔ اَمہِ پتہٕ آو بیت المعموٗرس تل کَنۍ، عرشس تل کَنۍ کعبۃ اللہ تعمیٖر۔ کعبس ہیٚرِ کَنۍ کیٛاہ چھُ؟ ہاں، بیت المعموٗر۔ کعبس ہیٚرِ کَنۍ چھُ بیت المعموٗر۔ اگر تُہۍ دھیان دِیِو، ییٚلہِ وۄنۍ کعبۃ اللہ بناونہٕ آو، أسۍ چھا کعبس سجدٕ کران؟ یا کعبُک یُس دیوار ژۄنوٕیو طرفہٕ ٲسۍ اکھ امیج اکھ ذہنس منٛز انو، أسۍ چھا تِمن کنٮ۪ن سجدٕ کران؟ یتھ صحنس منٛز أسۍ طواف کران چھِ، یتھ أسۍ مطاف ونان چھِ، أسۍ چھا تتھ مطافس سجدٕ کران؟ أسۍ کٔمِس سجدٕ کران؟ جواب، وحدہ لا شریک رب العالمین۔ رۄب سُنٛد حُکم تہِ چھُ، فلیعبدوا رب ھذا البیت۔ تُہۍ کٔرِو عبادت امہِ گرٕ کِس رۄبس، مٲلکس۔ کِنہٕ اتھ گرس چھِ عبادت کرٕنۍ؟ ییٚلہِ انسان کُنہِ جایہِ بسنہِ گژھِ، روزنہِ گژھِ، بسنہٕ خٲطرٕ، روزنہٕ خٲطرٕ چھُ أمِس پننہِ خٲطرٕ اکھ چار دیوٲری پٮ۪وان بناوٕنۍ، اکھ مسکن، اکھ ٹھِکانہٕ پٮ۪وان بناوُن۔ چاہے یہِ سیرٮ۪ن ہُنٛد بنٲوتن، یہِ ٹیٖنُک بنٲوتن، یہِ ترٛپالہِ ہُنٛد ٹینٹ دیٖتن، مگر بسنہٕ خٲطرٕ چھِ أمِس چار دیوٲری ہٕنٛز ضروٗرت۔ گوٚو، پننہِ زندگی ہٕنٛدِ آرامہٕ خٲطرٕ ییٚتہِ أمِس چار دیوٲری ہٕنٛز ضروٗرت چھِ، یُتھ یہِ گرمہٕ نِش تہِ بچہِ، سردی نِش تہِ بچہِ، یُتھ یہِ چٔرِندو دٔرِندو نِش تہِ بچہِ، پنُن پان محفوٗظ کرنہٕ خٲطرٕ چھُ یہِ، تِکیازِ أمِس نِش چھِ پننہِ زندگی واریاہ زیادٕ اہمیت۔ أمِس چھِ زُوٕچ اہمیت، عیالٕچ اہمیت فِکرِ تران۔ مگر سوال چھُ یہِ، أتھۍ زٔمیٖنس یا أتھۍ محلس یا أتھۍ قبیٖلس منٛز چھا یہِ مسجد تیار کرنہٕ خٲطرٕ تیار گژھان، یُس اَسہِ زندگی ہُنٛد مقصد چھُ؟ مقصد ما چھُ أمِس ییٚتہِ گرٕ بناوُن، دُ پوٚہر ژُ پوٚہر ییٚتی روزُن؟ نہ۔ اصل مقصد چھُ أمِس رۄبہٕ سٕنٛز عبادت کرٕنۍ۔ وما خلقت الجن والانس الا لیعبدون۔ ییٚلہِ اتھ نۄقطس أسۍ سنان چھِ، وخلقت لکم ما فی الارض جمیعا، یتھ آسمانس تل أسۍ زندگی گُزاران چھِ، یتھ زٔمیٖنس پٮ۪ٹھ أسۍ زندگی گُزاران چھِ، یہِ آسمان تہِ چھُ سانے خٲطرٕ آمُت بناونہٕ، یہِ زٔمیٖن تہِ چھُ سانے خٲطرٕ آمُت۔ آسمانس اندر یِم تہِ مخلوق چھِ، چاہے تِم دۄہس نمودار گٔژھِتھ آفتابہٕ، تِمن أسۍ ناو تھاوو، یا شامہٕ پتہٕ نمودار گٔژھِتھ تتھ أسۍ زوٗن یا تارکھ ونو، یا سُہ اوٚبُر ٲسِن، یُس اللہ تعالیٰ ہن وِزِ وِزِ یتھ آسمانس منٛز نمودار کٔرِتھ سانہِ خٲطرٕ تتہِ بٲرِش برسٲیِتھ، ییٚمہِ زٔمیٖنہِ منٛز سانہِ خٲطرٕ رِزق کوٚڑ۔ یِمن تمام مخلوقن ہُنٛد چھُ اکے غرض کہِ أمِس انسانس گژھِ یتھ دُنیٲوی زندگی اندر ہر کانٛہہ آرام، ہر کانٛہہ سہوٗلت میسر روزٕنۍ۔ مگر أمِس انسانس چھُنہٕ پانس سوال پرژھُن، اگر سورُے کائنات میانہِ خٲطرٕ چھُ، بہٕ کمہِ خٲطرٕ چھُس؟ اگر تُہۍ دھیان دِیِو، مسجد تہِ چھُ، ماہِ رمضان چھُ یِنہٕ وول۔ محترمن کوٚر واریاہ مۄختصر الفاظن منٛز تۄہہِ تقابل مسجد تہٕ ماہِ رمضانس سانٮ۪ن ذمہٕ دٲرین سۭتۍ۔ الصوم لی وانا اجزی بہ۔ اللہ تعالیٰ فرمان روزن متعلق ماہِ رمضانس یِم تۄہہِ روزٕ تھاوان چھِو، یِم چھِ میانہِ خٲطرٕ۔ بہٕ دِمو امیُک بدلہٕ، بہٕ دِمو امیُک۔ مگر سوال چھُ، روزدٲری برونٛہہ أسۍ کمہِ خٲطرٕ چھِ؟ أسۍ تہِ چھِ رۄبہٕ سٕنٛدِ عبادت خٲطرٕ، أسۍ چھِ رۄبہٕ سٕنٛز بندگی کرنہٕ خٲطرٕ۔ مگر ییٚمہِ ساتہٕ وۄنۍ أسۍ واریاہ کٲلۍ پایس پٮ۪ٹھ بیدار گٔژھِتھ کُنہِ جایہِ مسجد بناونٕچ کوٗشِش کران، یا انسان خیالس اندر پننٮ۪ن قریبین سۭتۍ مشورٕ کران چھُ، دوٚیمہِ طرفہٕ چھُ بیٛاکھ اکھ طاقت اکھ، ییٚمِس أسۍ شیطان ونان چھِ، ییٚمہِ رۄبہٕ سٕنٛدِس دربارس منٛز کھڑا گٔژھِتھ یہِ چیلنج کوٚرمُت چھُ، لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔ رۄبا، یِم کرن کوٗشِش ژےٚ کُن یِنس، بہٕ کرٕ کوٗشِش یِم پھِرکھ بہٕ واپس۔ بہٕ گژھٕ یِمن پٔتۍ تہِ، برونٛہہ تہِ، کھووُر تہِ، دٔچھِنۍ تہِ۔ یہِ گٔے میٲنۍ کٲم۔ یہِ چھُ کُس ونان؟ شیطان ونان، بہٕ دِمہٕ یِمن مسجد تعمیٖر کرنہٕ۔ اگر یِمو کٔر تہِ، بہٕ کرٕ کوٗشِش، بہٕ دِمہٕ یِمن مسجد اژنہٕ۔ اگر یِم ژاے تہِ، بہٕ کرٕ کوٗشِش، بہٕ لڑاوکھ یِم أکِس بیٚیہِ سٕنٛدِس نارس تل۔ مطلب، اکھ دٔپٮ۪س، بہٕ چھُسے دیوبند، اکھ دٔپٮ۪س، بہٕ چھُسے جمٲعت، اکھ دٔپٮ۪س، بہٕ چھُسے اہل حدیث، مےٚ یی نہٕ ژےٚ پتہٕ نٮ۪ماز، ژےٚ یی نہٕ ہُمِس پتہٕ نٮ۪ماز، یِمن کڑٕ بہٕ نٮ۪ماز تہِ پٔرِتھ۔ وۄنۍ یُس فرد یِمو چیٖزو نِش بچہِ، تٔمِس تہِ چھُ شیطان اللہ اکبر کٔرِتھ یاد پاوان، أمِس وَنان، مےٚ کٔژ لٹہِ چھژے از دۄہس باغس دوا۔ مےٚ اگر سپر سٹار کِلوٗ یا 2 کِلوٗ مٔلۍ أنۍ، أمِس وَنان، مےٚ کیٛاہ آسہِ تٔمۍ ریٹ لیٖچھمٕژ۔ یہِ چھُ آسان نٮ۪مازِ منٛز یِمنٕے اموٗرن سۭتۍ غٲفِل۔ یُس أمِس نِش مُطالبہٕ اوس، وَقُومُوا لِلَّهِ قَانِتِينَ، تہِ چھُنہٕ أمِس شیطان دِوان کرنہٕ۔ ژٕ یہِ رۄبہٕ سٕنٛدِس دربارس منٛز، امہِ ساتہٕ گژھِ ژےٚ یہِ تصور آسُن، بہٕ چھُس غلام پننِس مٲلکس برونٛہہ کنہِ کھڑا، اس لیے بہٕ چھُس مٲلکس پننِس سۭتۍ کلام کران۔ بہٕ چھُس نمازِ منٛز الحمدللہ رب العالمین ونان، رۄب چھُم تورٕ ونان حمدنی عبدی، حمدنی۔ اگر یہِ تصور سانٮ۪ن عبادتن منٛز پٲدٕ گژھِ، واللہ، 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 سُہ چھُ ان اللہ علی کل شیء۔ یِتھ پٲٹھۍ صحابہ کبار رضوان اللہ علیہم اجمعین تٔمۍ کامیاب کٔرۍ یتھ رویہِ زمینس پٮ۪ٹھ، تِتھے پٲٹھۍ گژھِ سُہ ہر صاحب یُس پنُن ہر کانٛہہ چیٖز قربان کرِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ، رۄبہٕ سٕنٛدِ رضا خٲطرٕ۔ ییٚلہِ پننہِ زندگی خٲطرٕ یا پنُن پان کُنہِ جایہِ سیٹل کرنہٕ خٲطرٕ انسان مختلف چیٖز ژھانڈان چھُ، بجلی فیسلٹی چھا، آبٕچ فیسلٹی چھا، ہمساے چھا رُت، ژھانڈان چھا۔ یہِ چھا کُنہِ محلس منٛز بسنہٕ برونٛہہ سونٛچان، اما سنا مسجد چھا؟ مےٚ ؤنِو جواب، ونان چھا؟ کیازِ؟ تِکیازِ أمِس چھُنہٕ پننہِ زندگی ہُنٛد مقصد خبر۔ یہِ چھُ پننہِ اصل مقصد نِش بے خبر۔ وۄنۍ اگر أمِس کُنہِ ساتہٕ یہِ خیال آو، أمِس یِن تِتھۍ چیلنجز، أمِس گژھن تِژھ رُکاوٹ تہٕ ٹھٔرۍ کھڑا، یِم أمِس بعض اوقات پتہٕ مجبوٗر کرن، مےٚ کیٛاہ گٔیوٕے، مےٚ بنایہِ مسجد۔ یِم یِن أمِس چیلنجز، امہِ خٲطرٕ چھُ تیار۔ مگر بشارت بوزنو وحدہ لا شریک رب العالمین سورہ توبہ کِس 18مِس آیہِ مبارکس اندر۔ سۄ بشارت بوزنہٕ برونٛہہ ییٚتہِ یتھ رویہِ زمینس پٮ۪ٹھ گۄڈٕنیُک تعمیٖر رۄبہٕ سٕنٛدِ خٲطرٕ گرٕ بناونہٕ آو۔ ان اول بیت وضع للناس، کیٛاہ ووٚن؟ گۄڈٕنیُک گرٕ یُس بناونہٕ آو رویہِ زمینس پٮ۪ٹھ، سُہ کتہِ آو بناونہٕ؟ مکس منٛز، کعبۃ اللہ، بیت اللہ۔ گۄڈٕنیُک گرٕ یُس رویہِ زمینس پٮ۪ٹھ بنیو۔ یا امہِ پتہٕ اگر تُہۍ یہِ سلسلہٕ برونٛہہ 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 پکنٲیِو، اکہِ طرفہٕ ابراہیم علیہ الصلوۃ والسلام أکِس فرزندس سۭتۍ کعبۃ اللہ بناوان، بیٚیہِ طرفہٕ بیٚیِس فرزندس سۭتۍ کیٛاہ بناوان؟ مسجد اقصیٰ، مسجد۔ پکنٲیِو ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورس تام یِہوٚے سلسلہٕ، یِہوٚے سلسلہٕ۔ أسۍ چھِ لبان ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلم یا تہِ کوٚر مکہ ترک، ہجرت خٲطرٕ درٛاے، یُتھُے تِمن باسیو حالات گٔے سازگار، حالات چھِ منٲسب، اَڑٕ وتے، وُنہِ چھِ تِم منزلس وٲتمٕتۍ کینٛہہ۔ قُبا علاقس منٛز وٲتِتھ یۄس تِمو گۄڈٕنِچ کٲم کٔر، تِمو کیٛاہ کوٚر تعمیٖر؟ مسجد، مشہوٗر مسجد قُبا، یتھ منٛز زٕ رکٲژ نماز پرنس نبی برحق صلی اللہ علیہ وسلم فرمو، زن تہِ کوٚرُن عمرہ۔ یُس زٕ رکٲژ نماز پرِ، گرِ درٛاو باوضوٗ، پکان پکان گوٚو، زٕ رکٲژ پرن نفل، زن تہِ کوٚرُن عمرہ۔ تیوٗت اجر چھُ مسجد قُباہس منٛز نماز۔ وۄنۍ ییٚمہِ ساتہٕ قُبا پٮ۪ٹھ برونٛہہ پٔکۍ، یِم وٲتۍ مدینہ منورہ، یِم وٲتۍ مدینہ منورہ وٲتِتھ گژھِ نا گۄڈٕ انسان، ییٚلہِ نٔیِس گامس منٛز گژھِ، گۄڈٕ گژھِ پننہِ خٲطرٕ مکان بناوُن۔ گژھِ نا حض بناوُن؟ کٕن گژھِ دیُن، زٔمیٖن گژھِ مٔلۍ ہیوٚن۔ تِمو کیٛاہ کوٚر گۄڈٕ؟ تِمو بنوو گۄڈٕ مسجد۔ تِمو بنوو گۄڈٕ۔ یِم کتھٕ چھُس بہٕ صرف ییٚمہِ غرضہٕ ونان تاکہِ تۄہہِ یی سمجھ تۄہہِ کۭژاہ بٔڑ کٲم کٔروٕ، تاکہِ تۄہہِ یی سمجھ تۄہہِ کوٗتاہ بوٚڑ بارٕ اللہ تعالیٰ سُنٛد اجر کوٚروٕ حٲصِل۔ نتہٕ اگر کٔرِتھ کرٲیِتھ انسانس باسہِ مےٚ کوٚر نہٕ، اللہ بچٲیِن، یہِ چھِ تیٚلہِ بدظنی رۄبس سۭتۍ۔ یہِ چھِ تیٚلہِ بدظنی پننِس خالق و پننِس مالکس سۭتۍ۔ تۄہہِ گژھِ یہِ احساس آسُن کہِ اَسہِ کوٚر الحمدللہ واریاہ عظیٖم کٲم، اتھ دِیہِ اَسہِ اجر عظیٖم وحدہ لا شریک رب العالمین۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ مسجد آباد کرن وٲلۍ آسن تِم، یِمن ایمان آسہِ اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ یِمن ایمان آسہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ اتہِ ووٚنوُے نہٕ رب العالمینن یُس چار دیوٲری بنایہِ سُہ تٔمِس چھُ ایمان، نہ۔ اتہِ آو وننہٕ یعمر مساجد اللہ۔ ییٚلہِ عمر یعمر أسۍ استعمال کرو زمیٖندٲری خٲطرٕ، امیُک مطلب یُس زٔمیٖنس آباد کرِ، یُس زٔمیٖنس، پوٚز ؤنِو، زٔمیٖن کِتھ پٲٹھۍ گژھِ آباد؟ تتھ وَوو نہٕ زٕہٕنۍ کینٛہہ، سُہ گژھِ آباد؟ گژھِ حض؟ سٲری ؤنِو زورٕ پہن۔ نہ رُووس ژوٗنٛٹھۍ کُلۍ، نہ کروس گُڈٲے زانٛہہ، نہ ترٛاووس کھاد زانٛہہ، نہ لاگوس ٹِلر زانٛہہ، ژھٕنو مٲدانہ یَلَے، دَپہٕ یہِ سورُے علاقہٕ چھُ میون، یہِ چھا آباد کِنہٕ غٲر آباد؟ یہِ چھُ غٲر آباد۔ ٹھیٖک چھُ۔ کریا کانٛہہ یِژھ کٲم؟ کرِ حض کانٛہہ؟ اگر یہِ زٔمیٖن غٲر آباد چھُ، تِکیٛازِ اتھ تُل نہٕ اَسہِ فٲیدٕ، اتھ لٲگۍ نہٕ أسۍ کُلۍ، کُلۍ لٲگِتھ یُس اَسہِ فصل حٲصِل گژھِ، یُس اَسہِ مٮ۪وٕ حٲصِل گژھِ، سُہ گژھِ نہٕ۔ یِتھے پٲٹھۍ اگر یہِ زٔمیٖن ٹُکرٕ چھُ، یہِ آباد کرنُک مطلب گوٚو یہِ کہِ یتھ چھِ وۄنۍ کُلۍ لاگٕنۍ۔ یِمن کُلٮ۪ن چھُ پھل کھیوٚن، یِمن کُلٮ۪ن چھُ مٮ۪وٕ کھیوٚن۔ نتہٕ اگر نہٕ تۄہہِ یتھ زانٛہہ دروازٕے ترٛووُتھ، اَسہِ بنوو مسجد تی۔ سمجھے مےٚ کیٛاہ ووٚن؟ اگر نہٕ أسۍ یوٚت آیہِ، اَسہِ کٔر مسجد تعمیٖر، اَسہِ میلیو سُہ اجر تی۔ یہِ آباد کرنُک مقصد چھُ یہِ کہِ یِمو کامیو خٲطرٕ یہِ مسجد بناونہٕ آیہِ، تِم سارے کامہِ گژھن یتھ مسجد منٛز وۄنۍ انجام یِنۍ دِنہٕ۔ ترٛےٚ دۄہ برونٛہہ بٹوار دۄہ اوس پروگرام خٲش ٹٮ۪نٛگ۔ عبداللطیف بٹ المدنی حفظہ اللہن ونہِ کینٛہہ تِم کتھٕ مسجد متعلق یِم واریاہ زیادٕ حساس آسہٕ۔ دوٚپنکھ، أسۍ یژھاو پننِس معاشرس اصلاح کرُن میڈیا ذٔریعہٕ، مگر یہِ چھُنہٕ سٲنِس اتھس منٛز۔ أسۍ یژھاو پننِس نوجوان، یۄس أسۍ نسل چھِ، نوجوان پود یۄس چھِ، أسۍ یژھاو یِہُنٛد اخلاق، یِہٕنٛز تربیت کرٕنۍ سکوٗلن منٛز، مگر تتہِ یُس منہج، تتہِ یُس سیلبس، سُہ چھُ سٲنِس اختیارس منٛز۔ اکے چیٖز یتھ اَسہِ اختیار چھُ، سُہ گوٚو مسجد تعمیٖر کرنس تہِ چھِ أسۍ مٲلِک، بناونس تہِ چھِ أسۍ مٲلِک، زٔمیٖن دِنس تہِ چھِ أسۍ پانس تام، دِموا کِنہٕ نہٕ؟ نماز پرنہِ گژھو پانس تام چھُ، پروا کِنہٕ نہٕ؟ نمازِ گٔژھِتھ، مسجد أژِتھ پننٮ۪ن بچن تربیت کرناوٕنۍ، نہ، یہِ تہِ چھُ اَسہِ پانس تام۔ اتٮ۪ن چھنہٕ أسۍ بیٚیہِ کٲنٛسہِ ہٕنٛز مداخلت۔ اس لیے وٕنکٮ۪ن یتھ پُرفتن دورس اندر یُس گرٕ یا یُس جاے سٲنِس نوجوان نسلس سُدھٲرِتھ ہیٚکہِ، سۄ چھِ مسجد۔ سۄ چھِ، مگر افسوس سان چھُ پٮ۪وان یہِ ونُن کہِ نوجوان چھِنہٕ مسجد منٛز لبنہٕ یِوان۔ یا وۄنۍ اگر کُنہِ جایہِ 6 وُہٕرۍ، 7 وُہٕرۍ، 8 وُہٕرۍ بچہِ مسجدِ ژایہِ، تِمن چھُ بُزرگ کھرٛٮ۪کھ کٔرِتھ، روب کٔرِتھ، اسنس پٮ۪ٹھ، مذاقس پٮ۪ٹھ دپان، "یور ٲسۍزیو نہٕ یِوان، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ۔" نتیٖجہٕ چھُ نیران، سُہ چیٖز چھُنہٕ تِہنٛزِ ذہنہٕ منٛز زندگی بھر نیرنٕے کِہیٖنۍ، تِم چھِنہٕ دوبارٕ مسجد دروازٕ تہِ ترٛاوان۔ انما یعمر مساجد اللہ من آمن باللہ۔ یہِ مومن کیازِ چھُ کران تعمیٖر مسجد؟ یہِ کیازِ چھُ مسجد اندر گٔژھِتھ اتہِ پھل ؤوِتھ، ثمرٕ ژھانڈان، اتہِ فصل ؤوِتھ، امیُک رٕژر یا أسۍ ونو کٲشِر پٲٹھۍ امیُک میوٕ ژھانڈان؟ تِکیازِ أمِس چھُ تصور یہِ، مےٚ چھُ کانٛہہ مٲلِک، سُہ گوٚو وحدہ لا شریک رب العالمین۔ من آمن باللہ چھُنا؟ ایمان باللہ۔ أمِس چھُ یہِ تصور، بہٕ چھُس نہٕ ہنٛگہٕ منٛز پٲدٕ گوٚمُت، بہٕ چھُس کٔمۍ تام پٲدٕ، کُنہِ غرضہٕ خٲطرٕ پٲدٕ کوٚرمُت۔ بہٕ چھُس اکثر مثال دِوان گٲو ہٕنٛز۔ ییٚتہِ تہِ چھِ لگ بگ گاو سارنٕے آسان گرِ، چھِ حض؟ گاو کمہِ موٗجوٗب تھٲومٕژ اَسہِ؟ مےٚ باسان، یہِ کتھ چھِ مےٚ گۄڈٕنِکہِ لٹہِ پتنہِ ؤنمٕژ۔ گٲو ہٕنٛز مثال چھِ مےٚ زندگی منٛز کتہِ دِژمٕژ؟ پتنہِ چھُنہ تۄہہِ بیٛاکھ محلہٕ ییٚتہِ؟ گاو کیٛازِ تھاوان أسۍ؟ اَسہِ چھُ مقصد کانٛہہ۔ سُہ مقصد چھُ اَسہِ أمِس گٲو نِش دۄد حٲصِل، اس لیے چھِ گرٕکۍ دَہوَے بٲژ أمِس گٲو بلاے آسان لٔگمٕتۍ۔ سٲری چھِ أمِس خدمت کران، تِکیازِ أمِس نِش چھُ اَسہِ مقصد، أسۍ چھِ دۄد حٲصِل۔ ییٚلہِ یِہے گاو اَمہِ مقصد نِش ہٹہِ، ییٚلہِ یِہے گاو دۄد بنٛد کرِ، اَمے گرٕچ زٔنۍ تہٕ اَمے گرُک یہِ خاندار یُس کالہٕ أمِس دپان لگے بلاے، صُبحن دپان دیٖہُن کسٲیِس۔ کیازِ؟ یہِ روٗز نہٕ وۄنۍ تتھ مقصدس پٮ۪ٹھ قٲیِم تہٕ دٲیِم کینٛہہ، ییٚمہِ خٲطرٕ اَسہِ یہِ، ییٚمۍ رۄبن أسۍ پٲدٕ کٔرۍ، تٔمۍ کٔرۍ کُنہِ مقصد خٲطرٕ، ایمان باللہ۔ یتھ ایمان باللہس منٛز اسہِ سارنٕے یہِ پانس فکرِ تارُن چھُ کہِ أسۍ چھِ کٲنٛسہِ پٲدٕ کٔرمٕتۍ، کُنہِ غرضہٕ پٲدٕ کٔرمٕتۍ۔ یوٚتس تام أسۍ تتھ مقصدس پٮ۪ٹھ ثٲبت روزو، تیٚلہِ چھُ لا خوف علیہم ولا هم یحزنون۔ سورہ بقرہ، سورہ بقرہ، قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون۔ تیٚلہِ آسن نہٕ پٲزار اَسہِ، تیٚلہِ آسہِ نہٕ رسوٲیی، تیٚلہِ آسہِ نہٕ سون پان مختلف مصیبتن تہٕ مختلف بٮ۪مارٮ۪ن ہُنٛد شکار۔ اگر آسہِ تہِ کُنہِ ساتہٕ، سُہ آسہِ انشاءاللہ درجاتن ہٕنٛزِ بُلندی خٲطرٕ۔ سُہ آسہِ ییٚمہِ غرضہٕ یُتھ أمِس اِنسانَس زیادٕ زیادٕ جنتہٕ منٛز بیٛاکھ بیٛاکھ مرحلہ میلہِ۔ تَمہِ زیادٕ اجر حٲصِل کرنہٕ خٲطرٕ، تھوٚد مقام و مرتبہٕ حٲصِل کرنہٕ خٲطرٕ گژھن آزمٲیش۔ یوٗتاہ ایمان مضبوٗط آسہِ، تیٖژاہ ہٮ۪کن آزمٲیشہِ سخت سخت یِتھ۔ انما یعمر مساجد اللہ من آمن باللہ۔ کیٛاہ حقیٖقتس منٛز چھُ اَسہِ تصورس منٛز ہمیشہِ اَسہِ چھُ کانٛہہ ہر کَنہِ یُس وٕچھان چھا؟ کِنہٕ مسجد منٛز ییٚمہِ ساتہٕ أسۍ واز بوزان، واز پران، تَمی یوت ساتہٕ چھُ اَسہِ ذہنس منٛز آسان ہر کَنہِ چھُ کُس تام اَسہِ وٕچھان۔ اَسہِ ما مٔشتٕے گژھان، ان اللہ کان علیکم رقیبا۔ اَسہِ چھا یہِ شک، أسۍ چھِ مسجد نٮ۪بر ژور قدم، 20 قدم، 30 قدم دوٗر بِہِتھ مسجد خلاف سٲزش کران، بُرٕ لفظ ونان، یہِ چھَنہٕ کٲنٛسہِ پَیی لگان۔ رب العالمینن ما اتھ آسمانس، اتھ زمینس حکم تھوٚمُت دِتھ؟ ژٕ وٕچھ یہِ کتھ کۄس کرِ، سۄ تہِ کر ژٕ محفوٗظ، ژٕ وٕچھ یہِ حرکت کۄس کرِ، سۄ تہِ کر ژٕ محفوٗظ۔ ہاں، اتھ سنے وۄنۍ مےٚ کیٛاہ ووٚن؟ یِمنٕے یوت چھنہٕ یہِ ڈیوٹی کینٛہہ، بلکہِ یِم زٕ یِم سۭتۍ پانس سۭتۍ، یِمن أسۍ کرامن کاتبین ونان، ما یلفظ من قول الا لدیہ رقیب عتید۔ یہِ مذاقن اگر صرف شُرٮ۪ن کرِ، ہٕش تہِ اگر یہِ کرِ، یہِ تہِ چھُ محفوٗظ گژھان، یہِ تہِ چھُ محفوٗظ گژھان۔ پتہٕ ییٚلہِ یہِ زٔمیٖن پگاہ تہِ سورُے نٮ۪بر کڑِ، یہِ أمۍ شرٛۄپرومُت چھُ از تام سون۔ اذا زلزلت الارض، یہِ سورہ پٔرۍزیو، واخرجت الارض اثقالها۔ ییٚلہِ سورُے بوج نٮ۪بر کڑِ، سُہ بوج کیٛاہ چھُ؟ یہِ نہٕ شک آسہِ، بہٕ چھُس زٔمیٖنَس پٮ۪ٹھ بِہِتھ، یِہوٚے چھُ زٔمیٖنَس پٮ۪ٹھ بوج، نہ۔ ژےٚ کیٛاہ چھُے أنٛدرٕ دِلَس منٛز خیال وۄتلان، تہِ تہِ چھُ سکین کران یہِ زٔمیٖن۔ تہِ تہِ چھُ محفوٗظ گژھان۔ پتہٕ آسہِ سۄ گٔر، ییٚمہِ ساتہٕ یہِ مُجرِم، ییٚمہِ ساتہٕ یہِ رۄبہٕ سُنٛد نافرمان بندٕ وٮ۪داکھ لایہِ، ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا۔ انما یعمر مساجد اللہ من آمن باللہ، ایمان باللہ۔ سُہ چھُ سُہ پروردگار ییٚمِس نِش نہٕ سون کانٛہہ تہِ معاملہٕ پوشیدٕ چھُ۔ سُہ چھُ سون ظٲہِر تہِ زانان، باطن تہِ زانان۔ تہٕ سُہ چھُ ہر کٲنٛسہِ پننِس بندس ہر کُنہِ نیکی بدلہٕ دِوان، ہر کُنہِ خوٗبی بدلہٕ دِوان۔ تہٕ سُہ چھُ سُہ مہربان پروردگار یُس پرٛاران چھُ صبح و شام۔ ییٚمِس دۄہلہِ غلط لفظ ییٚیہِ درٛاو، وَلہٕ یِیِن شامس معٲفی منٛگِن، بہٕ کرس معاف۔ ییٚمِس راتھ کیُتھ کانٛہہ غلط جملہٕ زیٚوِ پٮ۪ٹھ کھوٚت، مسجدن متعلق ونیا، مومنن متعلق ونیا، مسلمانن متعلق ونیا، قرآنس متعلق ونیا، صیامس متعلق ونیا، بہٕ چھُس پرٛاران تٔمِس، اگر معٲفی منٛگہِ، بہٕ کرس معاف۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ یِمن کیازِ آو وننہٕ؟ یِمن آسہِ ٲخرت کِس دۄہس پٮ۪ٹھ تہِ ایمان، تِکیازِ یِمن چھِ خبرٕے، موٗدۍ تہٕ مۄکلیو جملہٕ چھُ غلط۔ موٗد تہٕ مۄکلیو جملہٕ چھُنہٕ صحیح، بلکہِ صحیح جملہٕ چھُ موٗد تہٕ پھسیو، موٗد تہٕ لوٚگ۔ یہِ چھِ تٔمۍ سٕے خبر، ییٚمِس جسمہٕ منٛز روح درٛاو، زٔمیٖنَس کوٚرُکھ حوالہٕ، تٔمِس سۭتۍ کُس معاملہٕ آسہِ پیش یِوان تَتہِ، یہِ چھِ تٔمۍ سٕے خبر۔ اَسہِ دوٚپُس کٲشرِ، وَلہٕ تَتے وٕچھو، تَمے دۄہ وٕچھو، اَسہِ کوٚرُس تَسنہٕ۔ شریعت کٮ۪ن غٲبی اموٗرن سۭتۍ مذاق کرُن چھُ انسانس شریعت منٛز نٮ۪بر کڑان۔ کتھ سمجھزیو وارٕ۔ شریعت کٮ۪ن احکامن سۭتۍ مذاق کرُن، ٹسنہٕ کرُن یا تِم ناپسند کرٕنۍ، یہِ چھُ یِوان اعتقٲدی نفاقس منٛز، یہِ چھُ انسانس اسلام منٛزے خٲرج کران۔ اس لیے ٲخرتس متعلق ییٚمہِ ساتہٕ تہِ أسۍ بوزان چھِ یا اَسہِ وننہٕ یِوان چھُ، وَلہٕ وٕچھو تَمے ساتہٕ سُہ کٔمۍ وٕچھ وۄنۍ۔ یِم جملہٕ چھِ کفریہ جملہٕ، یہِ چھُ کفریہ کلام، یہِ چھُ اکھ، اللہ بچٲیِن، واریاہ زیادٕ مہلک لفظ تہٕ مہلک جملہٕ، یُس انسان سٕنٛدِس ایمانس تہس نہس کران چھُ۔ گوٚو، یِمن چھُ ایمان، ٲخرت چھُ یِنہٕ وول۔ یِمن چھُ ایمان، اَسہِ چھِ تربیت کٔرمٕژ رب العالمیٖنن، "ولتنظر نفس ما قدمت"۔ اس لیے کرو کٲم، مسجد تھاوو ییٚتہِ تعمیٖر کٔرِتھ، ییٚتہِ أسۍ اَمِچ چار دیوٲری بناوو، ییٚتہِ اَمہِ خٲطرٕ أسۍ زٔمیٖن دِمو، زٔمیٖنس بدلہٕ رٹو زٔمیٖن، یہِ چھُ اٹاو بٹاو کرُن۔ ییٚمۍ صاحبن یہِ زٔمیٖن دیُت، تۄہہِ کیٛاہ باسان؟ مرلہٕ 5 10 گٔیَس کم نا؟ گٔیَس نا کم؟ کٔژ مرلہٕ دِتِن؟ ترٛےٚ۔ اگر تٔمِس کانٛہہ ہمسایہِ تہِ دَپہِ، "مےٚ دِ یِم 3 مرلہٕ، بہٕ دِمے ژۄگنہٕ زٔمیٖن ہُتہِ باغہٕ منٛز"، بہتر اوسُس نا؟ کیٛازِ؟ او دُروٚٹ تُروٚٹ چھُنہٕ ژھانڈان کھِرمہٕ کیو۔ بہتر اوسُس نا تیٚلہِ اگر تٔمِس 4 روٚٹ یا 5 روٚٹ ہُتہِ کانٛہہ زٔمیٖن دِیہِ ہے۔ عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد تجارت وٕچھِو۔ ییٚلہِ مدینہ منورہ اندر عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز قحط سٲلی گٔے، پھیا پھیا ٲسۍ لُکھ کران تریشہِ دام خٲطرٕ، بتہٕ میٚنٛڈِ خٲطرٕ، کھٔزرٕ خٲطرٕ، ژۄچہِ خٲطرٕ۔ أتھۍ اثناہس اندر اوس اکھ بوٚڑ بارٕ تجارتی قٲفلہٕ شام پٮ۪ٹھ واپس یِوان۔ کٔمۍ سُنٛد؟ عثمان غنی رضی اللہ تعالیٰ عنہ۔ وقتہٕ کِس حٲکمس چھِ ذمہٕ دٲری آسان، سُہ کرِ پننہِ رعایہٕکۍ مسٲیل حل۔ عمر فاروق رضی اللہ تعالیٰ عنہ چھُ بحیثیت حٲکم یورے زارٕ پارس گژھان۔ عثمان غنی رضی اللہ تعالیٰ عنہ اوس، "وَلہٕ سا، اگر ژےٚ 10 لچھن مال چھُے، بہٕ دِمے 15 لچھ، ترٛاو مال یَلہٕ۔" دوٚپنس، "نہ، مےٚ چھُ اَمہِ کھۄتہٕ زیادٕ یِوان، مےٚ چھُ اَمہِ کھۄتہٕ زیادٕ یِوان۔" اچھا، اگر 10 چھُے، وَلہٕ 20 لچھ دِمے، رۄپیہِ دِمے رۄپے نفع۔ أمۍ دوٚپُس، "نہ، مےٚ چھُ اَمہِ کھۄتہٕ زیادٕ یِوان۔" اچھا، 10 لچھو بجایہِ دِمے 30 لچھ، ترٛۄگنہٕ دِمے نفع۔ دوٚپنس، "نہ، مےٚ چھُ اَمہِ کھۄتہٕ زیادٕ یِوان۔" عمر فاروق رضی اللہ تعالیٰ عنہ تہِ گوٚو پریشان۔ دوٚپُن، "بہٕ چھُس بیت المالس وٕنکٮ۪ن نگران، بہٕ ہٮ۪کہٕ ترٛۄگنہٕ دِتھ، ژۄگنہٕ دِتھ، اَمہِ علاوٕ کُس دِیہِ أمِس؟ ییٖژ دولت تہِ چھَنہٕ مدیٖنس منٛز کٲنٛسہِ۔" عمر رضی اللہ تعالیٰ عنہ دوٚپُس، "نیر کٕن تیٚلہِ۔ بہٕ تہِ وٕچھا یہِ کُس چھُ، یُس ژۄگنہٕ یا پونٛسہٕ گن علاوٕ ہیٚکہِ۔" دوٚپُس، "نیر کٕن۔" دوٚپُس، "آ، بہٕ کٕنہٕ۔" مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، "الحسنة بعشر أمثالها إلى 700 ضعف۔" اگر بہٕ رۄبس 1 رۄپے دِمہٕ، سُہ چھُم تورٕ 11 واپس دِوان۔ اکھ پنٕنۍ رۄپے بیٚیہِ 10۔ اس لیے چھُس بہٕ یہِ سورُے تجارتُک مال فی سبیل اللہ خرٕچ کران۔ ہاں، کٔژ مرلہٕ میلنس ترٛٮ۪ن؟ ہاں، کٔژ؟ کم سے کم 33، کم سے کم۔ پیغمبر صٲب فرموو، "إلى 700 ضعف"، 700 گن تام۔ "إلى أضعاف كثيرة"، اَمہِ پتہٕ یوٗتاہ خۄش گژھِ پروردگارس۔ واللہ، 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 اگر أمِس دِنہٕ وٲلِس یہِ ایمان چھُ، مےٚ چھُ مرنہٕ پتہٕ رۄبس برونٛہہ کنہِ کھڑا گٔژھِتھ، ہاں، پننہِ زندگی حساب دیُن، تہٕ بہٕ چھُس محتاج، مےٚ گژھِ رب العالمین تتہِ مغفرت، مےٚ گژھِ رۄب پننِس جنتس منٛز دٲخل۔ اَمہِ نیت دِیِن، اَہنٛدِ خٲطرٕ آسہِ جنتُک باغ ییٚمہِ بدلہٕ رۄبن تیار تھوٚمُت کٔرِتھ۔ وۄنۍ چھا بہتر کھِرمہٕ رٹٕنۍ ژۄگنہٕ کِنہٕ تتہِ رٹُن؟ ہاں؟ یہِ گژھِ مگر ایمان بالیوم الآخر آسُن۔ اتٮ۪ن تہِ چھُ شیطان یِوان۔ لُکھ گژھن دپٕنۍ، فلٲنۍ دیُت مٔشیٖد زٔمیٖن۔ لُکھ کرن واہ واہ، لُکھ کرن شاباش۔ یہِ چیٖز چھُ بنان، اللہ بچٲیِن، اتھ عملہِ ضایع گژھنُک بٲعث۔ امہِ نِش بچو أسۍ۔ امہِ نِش، امہِ خٲطرٕ کرو رۄبس بار بار زارٕ پار۔ اللہ تعالیٰ کٔرِن مولوی صٲبس زن زن رِہا۔ مےٚ چھُ یاد، ییٚمہِ ساتہٕ اَسہِ ژٕترٛگامہِ سنگِ بُنیاد اوس، مےٚ چھُ پنُن محترم سۭتۍ، یِم ٲسۍ تتہِ وٕنکٮ۪ن بیت المالس خٲزِن تہِ چھِ یا مسجد ہٕنٛدۍ خٲزِن چھِ۔ مےٚ ییٚمہِ ساتہٕ ووٚن اخلاص سان، ییٚمِس دیُن آسہِ، خٲلص دِیِو، تھٮ۪کنہٕ خٲطرٕ دیٖزیو نہٕ۔ مولوی صٲبن ووٚن کنس تل، اللہ تعالیٰ کٔرِنس جلد جلد رِہا۔ دوٚپُن، وۄنۍ اوس یہِ واز أزۍ پرُن، وۄنۍ گژھِ مال کم۔ مگر الحمدللہ 17 لچھ رۄپیہِ گٔے نقد جمع تمہِ ساتہٕ۔ وُنیُک تام آسہِ تتھ جامعس 1.25 کرور رۄپیہِ لوٚگمُت۔ کوتاہ؟ ییٚمہِ ساتہٕ أسۍ مشورٕ کوٚر، أسۍ بناوو مسجد شریف، رۄپیس 2 لچھ، 2.5 لچھ۔ رۄب چھُنہٕ پتہٕ بنٛد کران۔ رۄب چھُنہٕ بنٛد کران۔ مگر اہم چھُ، بہٕ اگر دِمہٕ، کمہِ غرضہٕ دِمہٕ؟ اگر مےٚ ایمان بالیوم الآخر چھُ، تیٚلہِ چھُس بہٕ کامیاب۔ تیٚلہِ یِم ترٛےٚ مرلہٕ دِنہٕ سۭتۍ میانہِ خٲطرٕ زٔمیٖن تنگ گژھِ نہٕ، میانٮ۪ن بچن پٔرن پرٕ پیٚیہِ نہٕ، تِکیازِ سُہ چھُ رۄبہٕ سُنٛد وعدٕ، الم نجعل الارض کفاتا احیاء و امواتا۔ کیٛاہ یہِ زٔمیٖن چھےٚ نہٕ اَسہِ کٲفی بنٲومٕژ تِمن سارنٕے خٲطرٕ یِم زَن زِندٕ چھِ؟ پٔرن پیٚیِوٕ نہٕ پرٕ کٲنٛسہِ، رِزق تہِ پیٚیِوٕ نہٕ پرٕ۔ یِم زٕ مرن، تِمن تہِ پیٚیہِ نہٕ قبر پرٕ، نہ، کٲنٛسے پیٚیہِ نہٕ پرٕ۔ من کان، اچھا، اللہ تعالیٰ فرمان اتٮ۪س، مےٚ آیو حدیث مبارک الفاظ ذہنس منٛز، من آمن باللہ والیوم الآخر واقام الصلاۃ۔ وۄنۍ کٔرٕن بُنیاد بنٲوٕن، مگر نماز چھس قٲیِم کرٕنۍ، نماز چھس نہٕ پرٕنۍ۔ دھیان دیجیے، نماز چھس پرٕنۍ کِنہٕ قٲیِم کرٕنۍ؟ قٲیِم کرٕنۍ۔ قٲیِم کرنس پرنس چھِ فرق۔ مسجد نبویس منٛز ژاو صحابی۔ گۄڈٕنیتھ کیٛاہ کرِ؟ زٕ رکٲژ پرِ نماز۔ زٕ رکٲژ پرِ۔ أمۍ کوٚر اللہ اکبر، پرن زٕ رکٲژ نماز، سلام پھِرٕ۔ ؤلۍ ؤلۍ گوٚو نبی برحق صلی اللہ علیہ وسلم نزدیٖک، السلام علیکم۔ کٔرٕن سلام۔ تِمو فرموس، وعلیکم السلام، ارجع فصل فإنك لم تصل۔ گوٚبرا، واپس پھیر، نماز پَر نَیہِ، ژےٚ پٔرتھٕے نہٕ نماز۔ حالانکہ تٔمۍ کٔژ رکٲژ پٔرۍ؟ زٕ۔ کٔژ پَرن؟ أمِس کیٛاہ فرمو پیغمبر صٲب صلی اللہ علیہ وسلم؟ ارجع فصل فإنك لم تصل۔ گوٚبرا، واپس گژھ، نَیہِ پَر نماز، ژےٚ پٔرتھٕے نہٕ۔ حالانکہ زٕ رکٲژ پَزِ ژےٚ۔ سُہ گوٚو واپس، پَرن نَیہِ زٕ رکٲژ۔ آو بیٚیہِ سلام کٔرٕن، فرمٲیس بیٚیہِ، ارجع فصل فإنك لم تصل۔ واپس گٔے، نماز پٔر، ژےٚ پٔرتھ نہٕ نماز۔ یہِ حدیث چھُ کتب احادیثن اندر مشہوٗر کمہِ ناوٕ سۭتۍ؟ مسیء الصلاۃ۔ سُہ صحابی ییٚمِس نہٕ نماز تٔج پرٕنۍ، اتھ پیوٚو ناوٕے مسیء الصلاۃ۔ اس لیے نماز پرنہٕ خٲطرٕ چھُ لازمی ملزوم اسہِ سارنٕے مسلمانن، گۄڈٕ وٕچھو یہِ نماز کِتھ پٲٹھۍ چھِ، یہِ نماز کِتھ پٲٹھۍ گژھِ قٲیِم۔ ییٚلہِ أمۍ ترٛیٚیِمہِ لٹہِ تہِ پٔر، فرمٲیس، ژےٚ پٔرتھٕے نہٕ؟ نہ حظ، امہِ رٕژ تگہِ نہٕ مےٚ پرٕنۍ وۄنۍ۔ کٔژِ لٹہِ پرٕ تیٚلہِ؟ تٔمۍ کٔژ رکٲژ پٔرۍ؟ ترٛیٚیہِ لٹہِ۔ شٮ۪نوٕے رکٲژ وٕچھِتھ تہِ پیغمبر صٲب فرموو، ژےٚ پٔرتھٕے نہٕ۔ اس لیے نماز چھِ قٲیِم کرٕنۍ۔ مےٚ ہیٚچھنٲیِو نماز۔ امہِ پتہٕ ہیٚچھنوہس تکبیٖرِ تحریٖمہ پٮ۪ٹھ سلامہِ تام سٲرٕے نماز۔ ییٚلہِ ژٕ اللہ اکبر کرکھ، امہِ پتہٕ کیٛاہ پرکھ؟ سورہ فاتحہ پٔرِتھ چھِ پنٕنۍ مرضی کُس سوٗرٕ پرکھ۔ ییٚلہِ رکوعس گژھکھ، اعتدال سان، اطمینان سان۔ اعتدال تہِ تہٕ ییٚلہِ رکوع پٮ۪ٹھ کھڑا گژھکھ، سٲری تان گژھن پننہِ پننہِ جایہِ واپس۔ اسہِ چھُ آسان کٲشرٮ۪و کیٛاہ کوٚرمُت؟ سمع اللہ لمن حمدہ، اللہ اکبر، واپس۔ اسہِ چھِنہٕ آسان أڑجہِ پننہِ جایہِ واپس آمژٕ۔ پتہٕ چھُ ضروٗری کتھا، انسان کرِ شکایت، نہ حظ، مےٚ چھِ ڈسک پرابلم گٔمٕژ، وۄنۍ پرٕ بہٕ کُرسی پٮ۪ٹھ نٮ۪ماز۔ تِکیازِ سۄ چھِ آسان یتھ أڑجہِ تتہِ، تمے آیہِ پتہٕ پرابلم گٔمٕژ۔ اس لیے اقاموا الصلاۃ ییٚلہِ أسۍ ونو یا اقیموا الصلاۃ ییٚلہِ أسۍ ونو، نماز قٲیِم کرنُک مطلب چھُ ییٚمیُک وقت گژھِ دٲخل آسُن گوٚمُت۔ امہِ خٲطرٕ یِم شروٗط چھِ، یِم ارکان تہٕ وٲجبات چھِ، تِم گژھن اطمینان سان سٲری ادا یِنۍ۔ بیٚیہِ نمازِ منٛز گژھِ انسان حٲضِر آسُن۔ یہِ گژھِ پریزنٹ ذہن آسُن۔ نتہٕ آسہِ زیٚوِ پران کیٛاہ تام، دِل آسہِ کتہِ تام، یہِ نماز چھنہٕ قابلِ قبول رۄبہٕ سٕنٛدِ دربار۔ وَأَقَامَ الصَّلَاةَ وَآتَى الزَّكَاةَ۔ یِم صاحبِ مال آسن، صاحبِ نصاب آسن، ماہِ رمضان چھُ یِنہٕ وول۔ اکثر چھِ مسلمان ماہِ رمضانس اندرٕے زکوٰۃ دِوان۔ کیٛازِ؟ زیادٕ افضل چھُ، زیادٕ فضیلت چھِ۔ مگر بہٕ چھُسو ونان تتٮ۪س نہٕ کینٛہہ، ییٚتٮ۪س غریٖب ماہِ رمضانس تام گۄڈٕ تچھِ بچھِ کران آسہِ۔ ییٚتٮ۪ن غریٖب پرٛاران آسہِ، ژۄچہِ انسان ترسان آسہِ، بتہٕ میٚنٛڈِس ترسان آسہِ، تتہِ کتہِ پرٛارٕ بہٕ 11 رٮ۪تن؟ تتہِ کتہِ پرٛارٕ بہٕ 10 رٮ۪تن؟ أمِس واتہِ ماہِ رمضان پتہٕ دی زکوٰۃ، تتٮ۪ن چھُنہٕ جٲیز۔ ہاں، وۄنۍ أمِس پتہ چھِ مےٚ گژھِ نہٕ ماہِ رمضانس منٛز ؤری مکمل، مےٚ گژھِ شوالس منٛز یا ذوالقعدہس منٛز، سُہ اگر برونٛہٕے دی زٕ رٮ۪تھ، پرواے چھُنہٕ۔ أمِس چھُ شریعت وقتہٕ برونٛہٕے زکوٰۃ دِنس اجازت دِوان۔ وَلَمْ يَخْشَ إِلَّا اللَّهَ۔ یہِ آسہِ نہٕ رۄبس سوا کٲنٛسہِ کھوژان۔ تُہۍ أنِو ذہنس منٛز، مٔشیٖد چھُ تعمیٖر کران، مٔشیٖد چھُ آباد کران، نماز چھُ قٲیِم کران، زکوٰۃ چھُ دِوان۔ ییٚمہِ ساتہٕ أمِس مسجد گژھُن آسہِ، یہِ کھوژِ نہٕ رۄبس ورٲے بیٚیہِ کٲنٛسہِ۔ ییٚلہِ أمِس مسجد منٛز اقتدا کرنہِ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، زِ کھوژِ نہٕ رفع الیدین تہٕ آمین بِالجہر کرنس کٲنٛسہِ۔ کیازِ کٔمِس چھُ اقتدا کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کھوژِ نہٕ زیوٗٹھ رکوع تہٕ زیوٗٹھ سجدٕ کرنس کٲنٛسہِ۔ أمِس کٔمۍ سٕنٛز اقتدا چھِ؟ نبی برحق صلی اللہ علیہ وسلم۔ ولم يخش إلا الله۔ أمِس دی کانٛہہ دھمکی، بہٕ کرٕ چٲنۍ زندگی ختم۔ یہِ دَپٮ۪س، نہ، میانہِ زندگی ہُنٛد مٲلِک چھُ میون رۄب۔ مےٚ چھُ ایمان، مےٚ چھُ مَرُن، دوبارٕ زِندٕ گژھُن، مگر میٲنِس مارنس اندر چلہِ صرف کٔمۍ سٕنٛز مداخلت؟ وحدہ لا شریک رب العالمین سٕنٛز مداخلت۔ ولم يخش إلا الله۔ فعسى أولئك أن يكونوا من المهتدين۔ یِمنٕے فرمو وحدہ لا شریک رب العالمین، یِم آسن ہدایت یافتہٕ۔ یِمنٕے آسہِ سۄ وتھ میلیمٕژ، یۄس وتھ کوٚت چھِ گژھان؟ أولئك لهم الأمن وهم مهتدون۔ یِم آسن امنس اندر، سلامتی اندر، برزخی زندگی منٛز تہِ، اخروی زندگی منٛز تہِ۔ یِمٕے آسن تتھ وتہِ پٮ۪ٹھ یۄس جنتس اژان، یۄس جنتس۔ نہ حض، وۄنۍ چھا ضروٗری محلہٕ پتہٕ محلہٕ مسجد بناوٕنۍ، محلس منٛز زٕ مسجد، ترٛےٚ مسجد بناونہِ؟ امہِ سۭتۍ ما فتنہٕ وۄتھِ؟ یہِ چھُ اکھ بوٚڑ بار سوال۔ یہِ چھُ اکھ ریفرنس، تھٲیزیو یاد۔ بہٕ وَنو حدیث نمبر، یہِ تھٲیزیو۔ نبی برحق صلی اللہ علیہ وسلم دیُت حکم۔ صحیح بخاری مسلمُک چھُ حدیث مبارک۔ ییٚمِس حدیث نمبر ضرورت آسہِ، انشاءاللہ بہٕ دِمس حدیث نمبر۔ راویہ چھِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یتھ منٛز عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، أمر رسول الله صلى الله عليه وسلم، حکم دیُت پیغمبر صٲبو، ببناء المساجد في الدور، قبیلن منٛز بنٲیِو مسجد۔ ژور ژور پانٛژھ پانٛژھ گرٕ ییٚلہِ الگ بسنہٕ نیرن، تتہِ بنٲیِو۔ یِتھ پٲٹھۍ مےٚ گۄڈٕ عرض کوٚر کہِ انسان ییٚلہِ نٮ۪بر کُن درٛاو، یہِ چھُ گۄڈٕ پننہِ خٲطرٕ گرٕ، پانس سۭتۍ سۭتۍ دپان، نہ، گُپن ژور چھِ، یِہنٛدِ خٲطرٕ چھُ گُپن جاے۔ أمِس نہٕ یہِ خیالٕے، شُرۍ ژور چھِ، یِمن ہے نٮ۪ماز پرٕنۍ، یِہنٛدِ خٲطرٕ مہ بناوو مسجد۔ امہِ ساتہٕ چھِ مسلمان پرٛاران باقین، ول کانٛہہ مہ دی مرلہٕ، کانٛہہ مہ دی زٕ مرلہٕ، کِنہٕ کٲنٛسہِ کَڑِ پننہِ زٔمیٖن منٛز مرلہٕ ژور۔ پننہِ خٲطرٕ ہے، اَسہِ چھِ ییٚتٮ۪تھ نٮ۪ماز پرٕنۍ، نفرن 10، نفرن 20، یِم اَسہِ گرٕکۍ بٲژ۔ أسۍ بناوو مسجد، امہِ خٲطرٕ چھِنہٕ مسلمان تیار۔ أمر ببناء المساجد في الدور وأن تنظف۔ مسجد بناوٕنۍ چھِ آسان، مگر مسجد ہٕنٛدِ صفٲیی ہُنٛد خیال تھاوُن۔ مسجد ہٕنٛدِ، یِتھ پٲٹھۍ گرس منٛز خاتوٗن ہر دۄہ صُبحٲے شامس خیال تھاوان، نظر دِوان کُنہِ جایہِ ما کانٛہہ گندگی، کیازِ؟ اچانک زن آو پوٚژھ، اچانک زن آو پھلٲنۍ، اچانک زن آو، أمِس ژھٕنہٕ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ اکھ رُت مخلوق، اکھ پاک مخلوق، ملائکۃ المقربین، یِم صبح و شام مسجدن منٛزٕے یوت اژان۔ امہِ کہِ پٲکی ہُنٛد، صفٲیی ہُنٛد کیازِ یی نہٕ خیال تھاونہٕ؟ وأن تنظف وتطیب، مسجدن اندر گژھِ مُشک ملُن، اتہِ گژھِ مُشکہٕ تُج زالٕنۍ، اتہِ گژھِ عطر یُن استعمال کرنہٕ، اتہِ گژھِ رُت مُشک آسُن۔ دوٚیمہِ طرفہٕ لگو شریعتن پابندی۔ حل حل چیٖز کھٮ۪تھ، یتھ حل حلس مُشک آسہِ، پتہٕ آسہِ سُہ قابلِ برداشت، گنڈٕ تہٕ رُہن، سُہ کھٮ۪تھ ٲسۍزیو نہٕ مسجد یِوان۔ سگریٹس چھُنہٕ کتھ۔ أسۍ آیہِ ناشتہٕ مُشُک کٔرِتھ، أسۍ آیہِ سگریٹ چٮ۪تھ، اَسہِ چھُنہٕ باسان بیٚیہِ گۄناہ۔ ییٚلہِ کہِ زن ییٚمہِ مُشکہٕ سۭتۍ بیٚیِس مسلمانس تکلیف واتہِ، سُہ مُشُک مٔلِتھ گژھِ انسان مسجد اژُن تیٚلہِ، مگر سُہ مُشُک گژھِ مسجد ملنہٕ یُن، ییٚمہِ سۭتۍ یہِ معطر گژھِ، ییٚمہِ سۭتۍ یہِ مسجد معطر گژھِ۔ بناوو کمہِ خٲطرٕ مسجد؟ ہر محلس منٛز کیازِ بناوو؟ امہِ پٮ۪ٹھ چھُ سوال، بناوو کمہِ خٲطرٕ؟ گۄڈٕنیُک جواب کیٛاہ چھُ؟ رۄبہٕ سٕنٛدِ عبادت خٲطرٕ۔ ییٚلہِ أسۍ رۄبہٕ سٕنٛدِ عبادت خٲطرٕ ونان چھِ، تیٚلہِ چھُ اَسہِ رب العالمین سُنٛد یہِ فرمان پانس فکرِ تارُن، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ رۄبس ورٲے کٔرۍزِ نہٕ تیٚلہِ بیٚیہِ کٲنٛسہِ عبادت۔ ییٚلہِ ژٕ مسجدِ ژاکھ، اتہِ پوٚرُتھ ژےٚ الحمدللہ رب العالمین، نٮ۪بر نیٖرِتھ دوٚپُتھ، اگر نہٕ پھلٲنۍ فِستٲنۍ فِستٲنۍ یاوری کرے، سُہ چھُ گوٚو خراب۔ وۄنۍ کٕم تعریٖف کٔرِتھ ژےٚ پروردگارس؟ أنٛدرٕ کنہِ مسجد أژِتھ ووٚنُتھ ژےٚ، ایاک نعبد و ایاک نستعین۔ رۄبا، أنٛدرٕ کنہِ کوٚرمَے ژےٚ یوت سجدٕ، ژےٚ یوت چھُ مےٚ رکوع۔ ژےٚ ورٲے بہٕ کٲنٛسہِ برونٛہہ کنہِ جُکہٕ نہٕ، نٮ۪بر آسہِ نیرنہٕ، یہِ آسہِ ہر کُنہِ درس پٮ۪ٹھ پنُن کلہٕ نٮ۪مراوان۔ یہِ کۄس نماز پرِ؟ یہِ کۄس عبادت کرِ رۄبس؟ أنٛدرٕ کنہِ ووٚنم، وَإِيَّاكَ نَسْتَعِينُ۔ زندگی ہٕنٛز کانٛہہ تہِ کمزوری مےٚ ٲسۍتن متہٕ ٲسۍتن، مگر مدد طلب کرن وول چھُس بہٕ صرف کٔمِس؟ اللہ تعالیٰ۔ نیٚبرٕ کنہِ آسہِ سارنٕے ناد لایان، مےٚ کٔرۍتو مدد۔ نیٚبرٕ کنہِ آسہِ دپان، یہِ فلٲنۍ مخلوٗقس، فستٲنۍ مخلوٗقس چھُ طاقت، تِم ہٮ۪کن مدد۔ أمۍ کۄس عبادت کٔرِ رۄبس؟ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یِم مسجد چھِ رۄبہٕ سٕنٛدِ عبادت خٲطرٕ، ییٚتہِ ژےٚ رۄبس عبادت کٔرٕتھ، تتہِ تھوو خیال، أمِس رۄبس ورٲے بیٚیہِ کٲنٛسہِ عبادت شوٗبہِ نہٕ۔ اتہِ ما وننہٕ فَلَا تَدْعُوا فِيهِ، یِمن مسجدن منٛز کٔرۍزیو نہٕ بیٚیہِ کٲنٛسہِ آلو۔ اتہِ ما یہِ وننہٕ؟ اتہِ آو مطلقاً وننہٕ، رۄبس ورٲے کٔرۍزیو نہٕ بیٚیہِ کٲنٛسہِ آلو، رۄبس ورٲے کٔرۍزیو نہٕ بیٚیہِ کٲنٛسہِ عبادت۔ گوٚو مسجدن ہُنٛد پیغام، یِتھ پٲٹھۍ سرتاج صٲب ونان ٲسۍ، یہِ چھُ توحید۔ ییٚتہِ چھِ سٲری أسۍ قبلہٕ رۄخ کھڑا گژھان۔ امہِ ساتہٕ کیازِ نہٕ اختلاف؟ کانٛہہ دپہِ ہُکُن پرو، بیٛاکھ دپہِ ہُکُن پرو، بیٛاکھ دپہِ ہُکُن پرو۔ یِتھ پٲٹھۍ قبلہٕ کُن چھُ، تِتھے پٲٹھۍ چھُ سۄ ذاتِ اقدس تہِ کُن، ییٚمِس أسۍ سجدٕ کران، ییٚمِس برونٛہہ کنہِ أسۍ کھڑا گژھان۔ اس لیے یتھ قبلس کُن ییٚلہِ أسۍ روے کٔرِتھ رۄبس سجدٕ کوٚر، یہِ چھُ حرام انسان کیٛاہ تُلہِ بدل کُنہِ جہتس کُن اتھٕ تھوٚد۔ یتھ قبلس کُن تھڑ کٔرِتھ کیٛاہ تُلہِ بدل کُنہِ طرفس کُن اتھٕ تھوٚد۔ امہِ پتہٕ دپہِ، نہ حض، مےٚ چھُنہ یقین۔ ہاں، کیٛاہ چھُ یقین؟ ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلم پٮ۪ٹھ گٔے یِم آیہِ مبارک نٲزِل۔ قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، تُہنٛدِس دِلہِ مبارکس اندر چھِ بار بار یہِ خٲہِش وۄتلان، میون قبلہٕ گژھِ ہا یُن بناونہٕ کعبۃ اللہ۔ میون قبلہٕ گژھِ ہا یُن بناونہٕ۔ أسۍ حض چھِ تُہُنٛد یہِ دِلہِ مبارکٕچ راے تسلیٖم کران۔ پھِرِو روے کوکُن وۄنۍ؟ مسجد اقصیٰ بجایہِ۔ مےٚ دوٚپُس، نہ، مےٚ چھُ یقیٖن، نعوذ باللہ من غضب اللہ، شاید اوس نہٕ تِہنٛز راے صحیح۔ بہٕ چھُس کعبس کُن تھڑ کٔرِتھ بیٚیہِ کُنہِ طرفس کُن اتھٕ تھوٚد تُلِتھ رۄبس یژھان زارٕ پار۔ یہِ چھا مُمکِن؟ نہ، یہِ چھُنہٕ مُمکِن۔ یہِ چھِ بغاوت کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ بغاوت تِمن۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ، مَعَ اللَّهِ، رۄبس سۭتۍ۔ نہ حض، أسۍ چھِنہ رۄب سٕے عبادت کران، وۄنۍ کیٛاہ گوٚو؟ اگر پھلٲنِس أسۍ تعظیٖم کوٚر، ٹھیٖک چھُ؟ کُس تعظیٖم کرہوس؟ کُس تعظیٖم کرہوس؟ کُس محبت کرو أمِس سۭتۍ؟ امہِ خٲطرٕ چھِ گرٕچ مثال سمجھن ضروٗری۔ انسان چھُ مٲلِس ماجہِ سۭتۍ تہِ محبت کران، انسان چھُ باین بیٚنٮ۪ن سۭتۍ تہِ محبت کران۔ یِہوٚے محبت چھُ انسان کران پننٮ۪ن شُرٮ۪ن سۭتۍ، پننٮ۪ن کورٮ۪ن سۭتۍ، پننٮ۪ن نیٚچوٮ۪ن سۭتۍ۔ یِہوٚے محبت چھُ کران انسان پننہِ گرٕ واجنہِ سۭتۍ۔ تُہنٛز کیٛاہ راے؟ اگر گرٕ واجنہِ ہُنٛد محبت گژھِ بیٚنہِ سۭتۍ، یہِ چھا جٲیز؟ مےٚ ؤنِو جواب۔ محبتٕے چھُنہ کران؟ محبتٕے چھُنہ کران؟ اگر ماجہِ ہُنٛد محبت کرو کورِ سۭتۍ، یہِ چھا جٲیز؟ یورٕ گٔژھِو گرِ، ژھیٚنِو کورِ کھور، کٔرِوس کھۄرن مٔنٛڈۍ۔ دٔپِس، چانٮ۪ن کھۄرن تل چھُ مےٚ جنت، ژٕ گژھکھ مےٚ رٲضۍ روزُن، کٔرِو کورِ۔ کٔرِو سا۔ کتھ سمجھِو؟ اہل ایمان گٔے تِم، یِم رۄبس سۭتۍ سُے محبت کرن یُس رۄبس شوٗبہِ۔ انبیاہن سۭتۍ کرن سُے محبت یُس انبیاہن، اولیاہن سۭتۍ کرن سُے محبت یُس اولیاہن شوٗبہِ۔ عام مومنیٖنن، مسلمانن سۭتۍ کرن سُے محبت یُس مومنیٖنن تہٕ مسلمانن۔ اگر رۄب سُنٛد محبت بدل کٲنٛسہِ سۭتۍ کرنہٕ آو، تیٚلہِ سمجھزیو، یہِ گوٚو ماجہِ سۭتۍ سُہ محبت کرُن یُس انسان گرٕ واجنہِ سۭتۍ کران چھُ۔ سورہ نور پٔرۍزیو، تتہِ چھُ رب العالمین یِم دۄنوَے چیٖز پتہٕ اِکوَٹہٕ ذِکر کٔرمٕتۍ۔ اتھ سمجھزیو مےٚ کیٛاہ ووٚن۔ اس لیے أسۍ چھِنہٕ ہرگز تہِ کٲنٛسہِ مومنس، کٲنٛسہِ مسلمانس سۭتۍ نفرت کران، مگر أسۍ چھِ دپان، ییٚمِس سۭتۍ یُس محبت شوٗبہِ، سُہ کرو۔ اللہ تعالیٰ سۭتۍ چھُ محبت کرُن، یہِ ڈیکہٕ جُبہِ تٔہنٛدِس دربارس منٛز۔ ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلمن سۭتۍ چھُ محبت کرُن، یہِ جُکہِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تِمو جُکو۔ یِتھ پٲٹھۍ تِمو جُکو۔ اتٮ۪س ونہٕ نہٕ بہٕ کینٛہہ، مےٚ ووٚن پھلٲنۍ مولوی صٲبن، نہ، یہِ اکھ طریٖقہٕ چھُنہٕ کینٛہہ، ییٚمہِ طریٖقہٕ پر، میٲنِس طریٖقس پٮ۪ٹھ کر سجدٕ، نہ۔ اتٮ۪س چھُ محبوب اسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ تِمو سجدٕ کوٚر، تتٮ۪س کرو أسۍ سجدٕ تِتھے پٲٹھۍ۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ ییٚتہِ أسۍ رۄبہٕ سٕنٛدِ عبادت خٲطرٕ یِم مساجد تعمیٖر کران چھِ، أسۍ چھِ حدیث پران، بُنِيَ الْإِسْلَامُ عَلَىٰ خمس، اسلامٕچ بُنیاد، یِمن عبادتن ہٕنٛز بُنیاد، امہِ دیٖنٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ یِمو پانٛژو منٛز یُس توحیٖد چھُ، یہِ گوٚو کٕن۔ یہِ چھُ کٕن۔ امہِ پتہٕ یُس دوٚیِم پِلر چھُ، دوٚیِم عبادت چھِ، سۄ چھِ نٮ۪ماز۔ سۄ کتہِ پرو؟ سۄ پرو گرِ تہِ۔ گرِ پروا؟ آ، کُنہِ ساتہٕ ہٮ۪کو پٔرِتھ، ییٚمہِ ساتہٕ اِنسان بٮ۪مار آسہِ۔ ییٚلہِ اِنسانس کانٛہہ عذرِ شرعی آسہِ، ییٚلہِ اِنسانس کانٛہہ عذرِ، سۄ عبادت، سۄ نٮ۪ماز پرنہٕ خٲطرٕ چھُ اَسہِ مسجد یُن، باجماعت نٮ۪ماز پرنہٕ خٲطرٕ۔ بلکہِ وَنہٕ بہٕ، علماء کرامن چھُ اختلاف۔ اکھ طبقہٕ چھُ علماء کرامن ہُنٛد وَنان، الصلاة مع الجماعة شرط لصحة الصلاة۔ باجماعت نماز مسلمانن سۭتۍ پرٕنۍ چھُ نمازِ ہٕنٛدِ صحیح گژھنہٕ خٲطرٕ شرط۔ یِم چھِ دلیل دِوان سُہ حدیث یتھ منٛز اعمیٰ شخص آیو عرض کرنہِ ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، "لیس لی قائد یقودنی الی المسجد"، مےٚ چھُنہٕ مسجد انن وول کٕہٕنۍ، بہٕ پرا گرے۔ دوٚپُس، "پر۔" امہِ پتہٕ فرمٲیوس، "گرِ چھُکھا اذان بوزان؟" "اہن حظ، بوزان چھُس۔" دوٚپُس، "تیٚلہِ گوٚو مسجد یُن۔" تیٚلہِ گوٚو، مگر أسۍ وَنو تیٚلہِ تہِ، "جعلت لی الارض مسجدا و طہورا۔" اَسہِ کوٚر بیان ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلم، مےٚ آیہِ یہِ خصوٗصیت دِنہٕ، میانہِ خٲطرٕ چھِ سٲرٕے زٔمیٖن مسجد، ییٚمِس ییٚتٮ۪س نٮ۪ماز واتہِ سُہ پرِ، تٔمِس چھُنہٕ ضروٗری تَمہِ ساتہٕ مسجد ہُنٛد رُخ کرُن۔ نہ، مگر ییٚلہِ سُہ گرِ چھُ، ییٚلہِ سُہ بِہِتھ چھُ، ییٚلہِ تٔمِس فرصت چھِ، ییٚلہِ تٔمِس محلت چھُ، اَمہِ ساتہٕ ہنٛگہٕ منٛگہٕ گرِ نٮ۪ماز پرٕنۍ، یہِ چھُ أکِس اِنسانس بوٚڑ بارٕ خسارٕ۔ یہِ چھُ أکِس اِنسانس بوٚڑ بارٕ خسارٕ۔ مسجد چھِ تعمیٖر گژھان باجماعت نٮ۪ماز پرنہٕ خٲطرٕ۔ مسجد چھِ تعمیٖر گژھان باجماعت نٮ۪ماز پرنہٕ خٲطرٕ۔ اَمہِ پتہٕ یِم باقٕے ارکان اسلام چھِ، تِہُنٛد تعلق تہِ چھُ مسجد سۭتۍ۔ تۄہہِ چھُ ماہِ رمضان یِنہٕ وول۔ ماہِ رمضان خٲطرٕ چھِ سحری ہٕنٛز بانگ، سۄ کتہِ گژھِ؟ ہاں، بلال رضی اللہ تعالیٰ عنہ کتہِ اوس بانگ پران؟ مسجد منٛز۔ سحری ہٕنٛز بانگ کتہِ ٲس گژھان؟ افطاری ہُنٛد انتظام تہِ یا افطاری ہٕنٛز اذان تہِ کتہِ ٲس گژھان؟ مسجد۔ زکوٰۃ اوس جمع کران محمد رسول اللہ صلی اللہ علیہ وسلم مسجد منٛز۔ غریبو غرباہن اوس تعاوُن کرناوان پیغمبر صٲب مسجد منٛز۔ تعاوُن کرنٕچ اپیل، وعظ، تبلیغ اوس انفاقس پٮ۪ٹھ پران پیغمبر صٲب کتہِ؟ مسجد منٛز۔ مسجد چھِ یِمو ساروٕے کامیو خٲطرٕ۔ عباداتو منٛز چھِ بیٛاکھ اکھ عبادت، ییٚمیُک تعلق مسجد سۭتۍ چھُ۔ سُہ گوٚو دیٖنی تعلیٖم پرٕنۍ تہٕ پرناوٕنۍ۔ یہِ اسلام پرُن چھُ پرناوُن۔ صحابۃ الکبار رضوان اللہ علیہم اجمعین کمہِ یونیورسٹی ہٕنٛدۍ فارغ ٲسۍ؟ کٔمِس چھُ پتہ؟ تتھ کیٛاہ اوس ناو؟ اعجاز صٲب۔ مسجد نبوی۔ مسجد نبوی فارغ۔ تمہِ کھۄتہٕ بوٚڑ بارٕ جامع کانٛہہ یونیورسٹی چھا دُنیاہس منٛز؟ نہ۔ تمیُک مدرس، وائس چانسلر کُس اوس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد حدیث مبارک آو مےٚ ذہنس منٛز۔ یِمو اکہِ دۄہ مسجد نبویس منٛز نماز پٔرِتھ نٮ۪بر بازر تشریف نیوٗ، کرٛیکھ لٲیِکھ ہٮ۪نہٕ والٮ۪ن، کٕنن والٮ۪ن۔ ہٮ۪نہٕ والیو، کٕنن والیو، یہِ اوس پیغمبر صٲبُن ہٕنٛز مسجد، مسجد نبوی، اتہِ چھِ وراثت چھِ گژھان تقسیٖم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وراثت لفظ آو، اتہِ چھُ ؤلۍ ؤلۍ یِوان ذہنس منٛز نقد۔ شاید آسن کرِ بٲگراوان، شاید آسن قٲلیٖن بٲگراوان، شاید آسن نقدٕے دِوان۔ ساروٕے نی دَو، مُفتس چھُنہ حٲل۔ ساروٕے نی، یہِ چھِ فطرت۔ یہِ چھِ مالُک محبت چھُ اِنسانس فطری۔ ییٚمہِ ساتہٕ یِمو مسجد نبویس منٛز نظرا دِژ، اتہِ وُچھُکھ نہٕ کانٛہہ مال بٲگراوان، اتہِ چھُنہٕ کانٛہہ نقد بٲگراوان۔ یِم آیہِ واپس۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، نہ حظ تتہِ نہٕ کٕہٕنۍ بٲگراوان۔ اسہِ نہٕ وُچھ کٕہٕنۍ تتہِ مال ہٮ۪تھ نٮ۪بر نیران۔ فرمووُکھ، تۄہہِ کیٛاہ وُچھوٕ؟ نہ حظ، تتہِ اوس اکھ اوس قرآنٕچ تلاوت کران، بیٛاکھ اوس بیٚیِس حدیث پرناوان، بیٛاکھ اوس بیٚیِس تفسیٖر پرناوان۔ فرمووُکھ، تۄہہِ کیٛاہ گوٚو؟ یِہوٚے چھِ وراثت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یۄس پیغمبر صٲبن ہٕنٛز وراثت چھِ، یہِ کتہِ گژھِ تقسیٖم؟ یہِ گژھِ مسجد اندر۔ گوٚو، ییٚمِس نٮ۪ماز ہیٚچھِنۍ چھِ مسجد یِنۍ، ییٚمِس ماہِ رمضان چہِ روزٕ ہیٚچھنہِ چھِ۔ درو کِتھ پٲٹھۍ کرُن، کیٛاہ چھُ دۄہس، کمہِ نِش چھُ باز روزُن، کم چیٖز چھِ یِمن روزن فٲسِد کران، بٲطِل کران، کٲشِر پٲٹھۍ کمو چیٖزو سۭتۍ اِنسان دُہلہِ کھاو گژھان۔ یِم کتہِ ہیٚچھو أسۍ؟ یوٗٹیوٗب پٮ۪ٹھ نہ؟ از چھُ سہل۔ یوٗٹیوٗب کھولو، ہیٚچھو تتے، تتے ہیٚچھوا؟ امہِ خٲطرٕ گژھِ مسجد منٛز انتظام آسُن، اتہِ گژھِ امام مدرس آسُن، یا اتہِ گژھِ امامس علاوٕ بیاکھ مدرب آسُن، یُس اصلاح کرِ، تربیت کرِ، یُس اصلاح کرِ، تربیت کرِ۔ مسجد درسگاہ بناوُن، مسجد علمُک منبع بناوُن، مصدر بناوُن۔ اتھ متعلق چھِ واریاہ حدیث مبارک، واریاہ۔ مگر اکھ آو مےٚ ذہنس منٛز، یُس زن طبرانین اوٚنمُت چھُ، ابو امامہ باہلی رضی اللہ تعالیٰ عنہ سُنٛد۔ تِم کران بیان، نبی مبارک صلی اللہ علیہ وسلم فرمو، "من غدا الی المسجد"، یُس صُبحس مسجد کُن درٛاو، "لا یرید الا ان یتعلم خیرا او یعلمہ"، ییٚمہِ غرضہٕ درٛاو، بہٕ ہیٚچھناو یا ہیٚچھِ، بہٕ پرناو یا پرٕ، کٲنٛسہِ قرآن پرنایا، کٲنٛسہِ حدیث پرنایا، کٲنٛسہِ مسلہٕ مسٲیل ہیٚچھنایا، یا یہِ ہیٚچھنہِ درٛاوا، "کان لہ کاجر حاج تاما حجتہ"، أمِس چھُ برابر تیوٗت اجر یوٗت أکِس حٲجِس حج کرنس چھُ۔ کُس حج؟ ییٚمِس حٲجِس پننِس حجس مکمل 100% اجر میلہِ۔ ییٚتہِ کُس چھُ ساروی کھۄتہٕ زیادٕ کھران؟ درٛایہِ مولوی صٲب درسگاہ شُرٮ۪ن ٹایم ضایع کرنہٕ خٲطرٕ۔ یہِ چھُ وَنان۔ یِہوٚے گٲنٛٹہٕ پرِہن یِم، ٹیوٗشن أتھۍ گٲنٛٹس کرہن فلٲنۍ چیٖز، فستٲنۍ چیٖز، تِکیازِ أمِس چھُنہ بُتھِ مستقبل، أمِس چھُ بُتھِ فیوٗچر۔ یہِ قرآن پرنہٕ سۭتۍ کُس فیوٗچر بنہِ أمِس؟ دینی تعلیٖم، مسلہٕ مسٲیل پرنہٕ سۭتۍ کُس فیوٗچر؟ اچھا، مےٚ ؤنۍ تُہۍ، فیوٗچر کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ سمجھاے مےٚ کانٛہہ، یہِ کیٛاہ گوٚو؟ ہاں، جاوید صٲب، یہِ نا چھُ جُمعہ۔ فیوٗچر کیٛاہ گوٚو؟ ہاں؟ یِنہٕ وول زمانہٕ۔ أمِس بچس کتہِ چھُ فیوٗچر؟ کُس چھُ أمِس یِنہٕ وول زمانہٕ؟ ہاں؟ نہ، فی الحال یُس عوامس منٛز مشہوٗر چھُ۔ چھُنہ دُنیا أمۍ سُنٛد فیوٗچر؟ ہُمِس 60 وُہرِس، 90 وُہرِس کتہِ فیوٗچر تیٚلہِ؟ أمِس مۄکلیو۔ یہِ چھُنہ ظُلُم تیٚلہِ؟ اَہن سا، ییٚمۍ سُنٛد فیوٗچر چھُ، ییٚلہِ یہِ 20 وُہُر، 25 وُہُر گژھِ، یہِ گژھِ آسُن ہاے کُرسی پٮ۪ٹھ بِہِتھ۔ ٹھیٖک چھا؟ یُس أمۍ رِٹایر گوٚو، وۄنۍ کُرسی پٮ۪ٹھ بۄن ووٚتھ، أمِس کتہِ فیوٗچر بِچٲرِس؟ چھُس نا بَڑٕ گُزار؟ یہِ فیوٗچر چھُ سارنٕے ہیوٗ۔ یہِ مستقبل چھُ سارنٕے۔ ہر کٲنٛسہِ پننہِ مستقبلٕچ فِکر، مگر نہ أمِس نہٕ پَیی مےٚ کیٛاہ مستقبل۔ مےٚ کُس چھُ مستقبل، یہِ چھَنہٕ کٲنٛسہِ خبر۔ یہِ چھُ پتہٕ پایس پٮ۪وان، ییٚلہِ أمِس نظر پیٚیہِ کٔمِس کُن؟ ملک الموت علیہ الصلوۃ والسلامس کُن۔ یہِ کیٛاہ چھُ ونان؟ ہاں، "فَأَصَّدَّقَ وَأَكُن مِّنَ الصَّالِحِينَ۔" پروردگارا، کینٛہہ سیکنڈ، کینٛہہ منٹ، وۄنۍ کرٕ ہا بہٕ سورُے مال خرٕچ، وۄنۍ خرچاوٕ، وۄنۍ بنے سُہ شُر نیکوکار، مگر وۄنۍ یی نہٕ أمِس مہلت دِنہٕ۔ یہِ وَنہِ پتہٕ، "رَبِّ ارْجِعُونِ"، رۄبا وۄنۍ سوز واپس، "لَعَلِّي أَعْمَلُ صَالِحًا"، وۄنۍ آیہِ مےٚ سمجھ میون مستقبل کتہِ، وۄنۍ کرٕ بہٕ اعمالِ صالح۔ وۄنۍ چھُنہٕ اجازت واپس یِنس، نہ، وۄنۍ چھُنہٕ اجازت واپس یِنس۔ اس لیے مسجد، امہِ کہِ تعمیٖرُک غرض و غایت گژھِ آسُن، أسۍ ہیٚچھناوو ییٚتہِ اسلام۔ دوٚیِم لفظن منٛز، أسۍ کرو ییٚتہِ انسان تعمیٖر۔ یہِ چھُ زامُت انسان، مگر تعمیٖر چھُ گژھان یہِ کتہِ؟ مسجد منٛز۔ ییٚلہِ أمِس مسجد منٛز تربیت گژھِ، یہِ کر گژھِ مسجد منٛز تربیت؟ ییٚلہِ مسجد منٛز اژن وٲلۍ گۄڈٕ پانہٕ تربیت یافتہٕ آسن۔ ییٚلہِ یہِ بچہِ چھُ ییٚتٮ۪س بِہِتھ، أمِس کر گژھِ تربیت؟ أمِس گژھِ تیٚلہِ تربیت، یُس اَتہِ نفر بِہِتھ چھُ، ییٚلہِ سُہ تربیت سان بِہِتھ، ییٚلہِ سُہ تَتھ طریٖقس پٮ۪ٹھ بِہِتھ آسہِ، أمِس بچس باسہِ نہ گرِ چھُنہٕ مول یِتھ پٲٹھۍ بیٚہان۔ کتھ سمجھ؟ نتہٕ اگر أمۍ اَتہِ تہِ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲو، اَتہِ تہِ زامہِ لاج کرٕنۍ، اَتہِ تہِ فون کوٚر، لاجن کیٛاہ شکلہٕ وٕچھنہِ، اَتہِ تہِ لاجن میسیج چیک کرنہِ، أمِس بچس کیٛاہ باسہِ؟ أمِس باسہِ نہٕ فرق پننِس گرِ کِس کمرس تہٕ مسجد۔ ییٚلہِ اَتہِ تہِ ژھۄٹھ ترٛایہِ، یہِ سمجھو مےٚ؟ ییٚلہِ اَتہِ تہِ ژھۄٹھ ترٛایہِ، أمِس بچس کۄس تربیت گژھِ؟ أمِس گژھِ نہٕ تربیت ہرگز۔ اس لیے اتھ مسجد اژن وول انسان گژھِ ییٚمہِ غرضہٕ اژُن کہِ مسجد منٛز أژِتھ گژھِ مےٚ تربیت۔ یہِ گژھِ گۄڈٕ کوٗشش کرُن پننہِ خٲمی ژھانڈنس، پنٕنۍ نۄقُص، پنٕنۍ کوتٲہی نٔنۍ کڑنس۔ أسۍ چھِ کوٗشش کران، أسۍ چھِ 10 پرژھان، تۄہہِ کُس دوا کوٚروٕ؟ از لگیا یہِ دوا کِنہٕ یہِ دوا؟ پرژھان چھِوا؟ تِکیازِ اَسہِ چھُ اَمہِ باغُک یہِ فصل، یہِ مٮ۪وٕ، أتھۍ ذہنس منٛز کوتاہ گژھِ ہردٕ وسُن۔ اتھ گژھِ نہٕ داغ تہٕ سنجے وغیرہ آسٕنۍ، مگر ہمہِ ایمان کہِ بقہُک یا ایمان کہِ تجدیدُک تہٕ تازگی ہٕنٛز چھنہٕ اَسہِ فکر، ٲخرتٕچ چھنہٕ اَسہِ فکر۔ اس لیے چھِنہٕ أسۍ کٲنٛسے پرژھان، مےٚ اگر یہِ نماز یِتھ پٲٹھۍ پٔر، مےٚ ووٚن مےٚ پٔرا صحیح کِنہٕ؟ اچھا، ژےٚ ییٚمہِ طریٖقہٕ پٔرٕتھ، ژےٚ یَتھ کٲم کٔرٕتھ، مےٚ وَن تہٕ یہِ چھا صحیح طریٖقہٕ یِتھ پٲٹھۍ ژٕ پَران چھُکھ کِنہٕ؟ تَتھ چھِ أسۍ اُلٹہٕ، اللہ تعالیٰ کٔرِن رحم، اگر أسۍ کانٛہہ نوٚو چیٖز وٕچھان چھِ، ہے، ہُمِس نہٕ تَگان نٮ۪مازٕے پَرٕنۍ، سُہ چھُ آز زنٛگہِ تٔلۍ زنٛگ ترٛاوان۔ سُہ چھُ آز تورُکس ونان، یہِ چھُ زنٛگہِ تٔلۍ۔ یِمن نہ حض وۄنۍ نٮ۪ماز تہِ پَے، یِم چھِ نوٚوُے کیٛاہ تام ہیٚچھناوان آز۔ اتٮ۪ن چھِنہٕ أسۍ تیار ہیٚچھنہٕ خٲطرٕ آسان۔ اس لیے مسجدن ہٕنٛدِ تعمیٖرُک غرض و غایتٕے چھُ انسان تعمیٖر کرُن۔ مسجد أژِتھ گژھِ أمِس باقٕے مسلمانس سۭتۍ دِل جُڑُن، نہ کہِ گژھِ مسجد أمِس بنٕنۍ بٲعث کتھ؟ نفرتس، دوٗرِرس۔ یہِ چھا مُمکِن یۄس مسجد، یۄس نٮ۪ماز أکِس مسلمانس ونان آسہِ، صفہٕ رلٲیِو کھۄرس، رلٲیِو کھۄر، مہ ترٲیِو شیطانس مٔنٛزۍ بٔر جاے، یتھ نہٕ سُہ کیٛاہ کرِ؟ خلط ملط کرِ۔ سۄ نٮ۪ماز، سۄ مسجد گژھِ بٲعث بنٕنۍ انسانس پنُن اختلاف، دوٗرِرٕچ؟ یہِ چھا مُمکِن؟ گوٚو یہِ چھِ اتحاد، اجتماعُک درس دِوان یہِ مسجد۔ اسلامٕچ ہر کانٛہہ کٲم چھِ أکِس مسلمانس متحد کرنہٕ خٲطرٕ، اجتماعیت خٲطرٕ۔ انما المؤمنون اخوة فاصلحوا بین اخویکم۔ گژھِ کُنہِ ساتہٕ معموٗلی معاملہٕ مسجد منٛز گژھِ حل گژھُن۔ مسجد أژِتھ گژھِ کدوٗرت، نفرت انسان سٕنٛدِ دِلہٕ منٛز دوٗر۔ یہِ چھُ تعمیٖرِ مسجدُک غرض و غایت۔ یہِ چھُ تعمیٖرِ مسجدُک غرض و غایت۔ یِتھے پٲٹھۍ مےٚ ووٚن وۄنۍ، تعاوُن، تعاونوا علی البر والتقوی۔ ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلم چھُ مسجد نبویس اندر غریب و غرباہن مدد کرنومُت، قبیلہ بنو مضر ییٚلہِ آو۔ انفاقُک وعظ پوٚر تمہِ ساتہٕ نبی برحق صلی اللہ علیہ وسلم مسجدِ منٛز۔ ییٚلہِ پتہٕ انبار گٔے جمع، فرمووُکھ، "من سن فی الاسلام سنة حسنة فلہ اجرها واجر من عمل بها۔" ییٚمۍ صاحبن گۄڈٕ 2 کِلوٗ، 3 کِلوٗ أنۍ، تٔمِس فرمووُکھ، ییٚمۍ ابتدا کٔر، تٔمِس وٕچھِتھ ییٚمۍ ییٚمۍ اوٚن، گۄڈٕ چھُ اجر کٔمِس؟ ییٚمہِ گۄڈٕ ابتدا۔ ییٚتٮ۪س تہِ وَنو أسۍ، "من دل علی خیر فلہ اجر مثل فاعلہ۔" ییٚمہِ رٕژرَس کُن رہنمٲیی کٔر، رٕژرٕچ ابتدا کٔر، تٔمِس وٕچھِتھ یُس یُس یہِ کٲم کرِ، اللہ تعالیٰ چھُ تٔمِس سارنٕے ہُنٛد اجر عطا۔ بیٚیہِ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِس اجرس منٛز کمی۔ أسۍ اگر ییٚتٮ۪س نفر 20 چھِ، نفر 30، 40، 50 چھِ، أسۍ ییٚتٮ۪س أزکہِ پٮ۪ٹھ نٮ۪ماز پرو، ییٚتٮ۪س گژھِ توحیٖدُک انشاءاللہ بول بالا، ییٚتٮ۪س گژھِ آذان، امیُک سورُے اجر چھُ کٔمِس گۄڈٕ؟ یہِ زٔمیٖن وقف کرن وٲلِس۔ أمِس زٔمیٖن وقف کرن وٲلِس پزِ نہٕ اللہ تعالیٰ سٕنٛدِ دربار منٛز کم سے کم کلہٕ تھوٚد تُلُن۔ پزے کوٚرا رۄبن میون زٔمیٖن امہِ خٲطرٕ قبوٗل؟ پزے دیُت مےٚ رب العالمیٖنن یہِ موقعہٕ، مےٚ دیُت زٔمیٖن کٔمِس؟ رب العالمیٖن سٕنٛدِ رضا خٲطرٕ۔ امہِ پتہٕ یِم تعمیٖرس سادن، "من بنى للہ مسجدا بنى اللہ لہ بیتا فی الجنہ۔" کینٛہہ رِوایتن منٛز چھُ کمفحصۃ الطیر، ژَرِ برابر بنٲوِتھ۔ کٲنٛسہِ ٲسِن 10 رۄپیہِ دِنُک طاقت، کٲنٛسہِ ٲسِن گٲنٛٹس سادنُک طاقت۔ یُس ییٚمہِ رنگہِ سادِ، مگر غرض گژھِ آسُن صرف رۄب سُنٛد رضا۔ اللہ تعالیٰ چھُ تہنٛدِ خٲطرٕ جنتس منٛز تعمیٖر کرناوان۔ رۄب چھُ تہنٛدِ خٲطرٕ جنتس منٛز تعمیٖر۔ مگر کینٛہہ آداب چھِ ملحوظ نظر تھاوٕنۍ، کینٛہہ چیٖز چھِ، کینٛہہ امور چھِ تِم، یِم مسجد منٛز کرٕنۍ ناجٲیز چھِ۔ یِم مسجد منٛز کرٕنۍ، یِم پزن اَسہِ مطالعہ کرٕنۍ۔ بہٕ وَنہٕ جلدی جلدی پانٛژن شٮ۪ن ہُنٛد ناوٕے یوت، یا تۄہہِ آسن اکثر یِم پٔرمٕتۍ، سمجھمٕتۍ۔ بہٕ پاو یاد، انشاءاللہ تۄہہِ گژھِ امہِ سۭتۍ تذکیٖر دوبارٕ۔ فذکر فإن الذکریٰ تنفع المؤمنین۔ مسجد چھنہٕ خرید و فروختُک اَڈٕ بناوُن کینٛہہ۔ مسجد منٛز پزِ نہٕ اَسہِ کانٛہہ چیٖز کٕنُن، یہِ چھُنہٕ جٲیز کینٛہہ۔ مسجد منٛز کانٛہہ چیٖز کٕنُن۔ ییٚلہِ أسۍ مسجد أژِتھٕے سودا لاگو کرُن، پگہٕے پٮ۪ٹھ چھُ ماہِ رمضانس وۄنۍ پرٛارنُے مٔشیٖد منٛز گٲنٛٹس 2 گٲنٛٹن۔ وۄنۍ چھُ اَسہِ پانہٕ ؤنۍ زٔمیٖنس تبادُل کرُن، باغ کٕنُن، ہیوٚن، أسۍ کٕنو مسجد منٛز۔ مسجد منٛز چھُنہٕ خرید و فروخت کرُن جٲیز۔ نہ۔ پیغمبر صٲبو کوٚر بد دعا۔ فرمووُکھ، ییٚلہِ تُہۍ وٕچھِو مسجد منٛز چھُ کانٛہہ صاحب ہٮ۪وان یا کٕنان، فقولوا لہ لا اربح اللہ تجارتک، رۄب مہ دِیٖنَے اتھ تجارتس فٲیدٕ زانٛہہ۔ یُس تجارت کتہِ گژھِ؟ ییٚتہِ چھُ کرُن تجارت رۄبس سۭتۍ۔ ییٚتہِ چھُ کرُن تجارت۔ یہِ جاے چھنہٕ لُکن سۭتۍ تجارت کرنہٕ خٲطرٕ بناونہٕ یِوان کینٛہہ۔ دوٚیِم، مسجد منٛز بُلند آواز، کرٛٮ۪کہٕ دِنہِ، شور و شراب کرُن، اتھ چھُ پرہیز کرُن۔ اتھ چھُ، اگر تۄہہِ یاد آسہِ، عمر فاروق رضی اللہ تعالیٰ عنہ ہن بُلٲے تِم زٕ انسان، یِمو مسجد نبویس منٛز تھدِ تھدِ کتھٕ کرے۔ تُہۍ کتِکۍ؟ أسۍ حض طائفٕکۍ۔ فرمونکھ، اگر تُہۍ مدیٖنٕکۍ ٲسِو، لأوجعتکما ضربا، بہٕ تُلہٕ ہا تۄہہِ کلہٕ تھوٚد۔ تُہۍ چھِو مسجد منٛز کرٛٮ۪کہٕ دِوان۔ مسجد منٛز زورٕ زورٕ أکِس بیٚیِس آلو۔ مسجد منٛز چھُنہٕ کُنہِ قٕسمٕچ تہِ کانٛہہ تہِ آواز بُلند کرٕنۍ۔ ییٚتہِ چھُنہٕ زورٕ زورٕ تلاوت کرنس تہِ تمہِ ساتہٕ اجازت، ییٚمہِ ساتہٕ بیٛاکھ مُسلمان نماز پران آسہِ، بیٛاکھ مُسلمان ذکر و اذکار کران آسہِ، بیٛاکھ مُسلمان بیٚیہِ کانٛہہ عبادت کران آسہِ۔ تمہِ ساتہٕ پزِ نہٕ اَسہِ باقین خٲطرٕ۔ خٲطرٕ تشویش یا باقین خٲطرٕ خلل ملد کرن وول بنُن ہرگز۔ تمہِ ساتہٕ پزِ نہٕ اَسہِ باقین خٲطرٕ خلل ملد کرن وول بنُن۔ امیُک تذکرٕ تہِ کوٚر نبی برحق صلی اللہ علیہ وسلمو۔ یِتھے پٲٹھۍ مسجد منٛز دُنیٲوی کتھ باتھ، یہِ چھِ ٲخرتٕچ نشٲنی کٔرمٕژ بیان نبی برحق صلی اللہ علیہ وسلمو۔ فرمووُکھ، فی آخر الزمان قوم یجلسون فی المساجد حلقا حلقا امامهم الدنیا۔ ٲخری زمانس منٛز بیہن مسجد منٛز الگ الگ ٹۄکجہِ، ژور ژور پانٛژھ پانٛژھ نفر۔ امامهم الدنیا، کمہِ خٲطرٕ؟ صرف دُنیٲوی دربار کرنہٕ خٲطرٕ۔ فلا تجالسوهم، یِمن سۭتۍ بِہزیو نہٕ۔ فإنه ليس لله فيهم حاجة، رۄبس چھِنہٕ یِم انسانٕچ ضروٗرت۔ رۄبس چھِنہٕ یِم انسانٕچ ضروٗرت۔ یِتھے پٲٹھۍ مسجد منٛز، یِتھ پٲٹھۍ اوٚنٛگجن منٛز اوٚنٛگجہِ بٔرِتھ بِہُن، یہِ تہِ چھُ شریعتن ناجٲیز۔ اتھ تہِ کوٚر منع نبی برحق صلی اللہ علیہ وسلمو۔ یِتھے پٲٹھۍ صفہٕ بندی آسہِ گٔمٕژ، پتہٕ ترِ انسان صفو پیٹھ، گردنو پیٹھ، اتھ کوٚر منع نبی برحق صلی اللہ علیہ وسلمو۔ یِتھے پٲٹھۍ مسجد منٛز اعلان کرُن، فلٲنۍ چیٖز ہسا روو، کٲنٛسہِ راے گاو، کٲنٛسہِ راے گُپُن، ؤلِو کٔرِو مسجد منٛز اعلان۔ تتھ تہِ دیُت بد دعا نبی برحق صلی اللہ علیہ وسلمو۔ فرمووُکھ، تٔمِس منٛز دِیِن اللہ تعالیٰ سُہ چیٖز پتہٕ واپس۔ اگر أسۍ لبو کانٛہہ چیٖز، اعلان کرو، ییٚتہِ حظ لوٚب اَسہِ موبایل، یہِ نِیِو اوٗرۍ۔ اگر راے موبایل، یہِ چھُنہٕ اعلان کرُن، ہے، ییٚتہِ ترٛوو کٔمِس موبایل، روو، أمِس دیٖزیو یہِ واپس۔ اتھ چھُنہٕ شریعت اجازت دِوان۔ اَسہِ چھُ خیال تھاوُن مسجدن ہٕنٛدٮ۪ن آدابن ہُنٛد یا تِمن تمام سُننن ہُنٛد، یِمن ہٕنٛز اَسہِ تربیت کرنوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سۭتۍ سۭتۍ ییٚلہِ تُہۍ وٕچھان چھِو پٔتۍ کِنۍ بینر، اتھ کیٛاہ چھُ لیکھِتھ؟ استقبال رمضان۔ ماہِ رمضانس منٛز چھِ أسۍ بٔڑ بار اکھ اضٲفی عمل کران، سۄ کیٛاہ چھِ؟ تراویح۔ ماہِ رمضانُک استقبال چھُ یہِ کہِ ییٚتٮ۪س گٔے مسجد قٲیِم، ییٚمہِ غرضہٕ خٲطرٕ کہِ ییٚتی قیام اللیلُک اہتمام۔ من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه، غفر له ما تقدم من ذنبه۔ ماہِ رمضانُک استقبال چھُ یہِ کہِ أسۍ کرو ماہِ رمضانٕچ تیٲری۔ ٲٹس 10، 20 ترٛکھ تھاوو ہٮ۪تھ کینٛہہ نہ۔ ماہِ رمضانٕچ تیٲری چھِ یہِ کہِ ماہِ رمضانس منٛز چھِ أسۍ تراویح پرٕنۍ، قیام اللیل پرُن، باجماعت پرُن۔ کتٮ۪س پرو؟ امہِ خٲطرٕ چھُ مسجد منٛز اہتمام۔ ماہِ رمضانٕکۍ مسلہٕ مسٲیل چھِ ہیٚچھِنۍ، یِم ہیٚچھو مسجد منٛز۔ ماہِ رمضانُک استقبال چھُ یہِ، انسان روزِ واریاہ زیادٕ خوش و خرم، دپہِ، الحمدللہ، مےٚ میلیو موقعہٕ بیٚیہِ ماہِ رمضانس منٛز دٲخل گژھنس، بہٕ کرناو پنٕنۍ گۄناہ معاف، پنٕنۍ خطا معاف۔ مگر ییٚمہِ مسجد ہُنٛد تعمیٖر تہِ چھُ اکھ بوٚڑ بارٕ سبب گۄناہ معاف گژھنُک، بلکہِ مرنہٕ پتہٕ یِم اجر انسانس جٲری روزن، یِم کامہِ اَہَنٛدِ خٲطرٕ صدقے جاریہ بنن۔ تِہُنٛد تذکرٕ کوٚر نبی برحق صلی اللہ علیہ وسلم أکِس حدیث مبارکس منٛز ستھ تہٕ ٲٹھ کامہِ۔ کٔژ؟ ستھ۔ ابن ماجہٕچ روایت چھِ، ان مما یلحق المؤمن من عمله وحسناته بعد موته۔ مرنہٕ پتہٕ یِمن عملن ہُنٛد أکِس مومنس اجر میلہِ، فٲیدٕ میلہِ، تتھ منٛز چھُ گۄڈٕنیُک، علما علمه، اگر کٲنٛسہِ علم چھُن پرنومُت، ونشره، یہِ علم چھُن پھٲلومُت، وولدا صالحا ترکه، اگر پتھ کُن ولد صالح چھُن ترٛوومُت۔ یہِ ولد صالح کر بنہِ صالح؟ ییٚلہِ أمۍ سٕنٛز تربیت گٔمٕژ آسہِ۔ ومصحفا ورثه، اگر پتھ کُن مصحف ترٛوومُت چھُ، کانٛہہ قرآن پرنومُت چھُ یا قرآن مٔلۍ ہٮ۪تھ کٲنٛسہِ قاریَس دیُتمُت چھُ، کٲنٛسہِ طالب علمس دیُتمُت چھُ، یا کانٛہہ طالب علم کُنہِ ادارس منٛز ترٛٲیِتھ، ادارٕ والٮ۪ن تٔمۍ سُنٛد فیٖس دِتھ یہِ ووٚنمُت چھُ، یہِ بنٲیِن حافظ کلام اللہ۔ پانہٕ ما کوٚرُن حفظ؟ أمۍ چھُ بیٛاکھ بچہِ حفظ کرنومُت۔ او مسجدا بناه، یا اگر مسجد بنٲو، ییٚتٮ۪س بنے اکہِ لٹہِ مسجد، قیامت کِس صبحس تام روزِ مسجد۔ کتھ بوٗزِو، ممکن چھُ یُس أسۍ تعمیٖر کرو، یہِ لٔکٕر دۄدڑِ، زٔمیٖن بدلہِ نہٕ۔ لٔکٕر دۄدڑے، بہٕ وَنہٕ کٲشِر پٲٹھۍ اجر مۄکلیو تی یا؟ زٔمیٖن مۄکلے سا؟ وۄنۍ چھا زٔمیٖن دیُن زیادٕ باعث ثواب کِنہٕ لٔکٕر دِنۍ؟ مگر ییٚمۍ صاحبن ییٚتٮ۪س لٔکٕر تہِ دِژ، سُہ تہِ ما گژھِ ناومید؟ ییٚمۍ ٹیٖن پھوٚر دیُت، سُہ تہِ ما گژھِ ناومید؟ تِکیٛازِ اَمہِ سۭتۍ یۄس یہِ مسجد بنے، أمِس صاحبس چھُ یوٗت زیادٕ اجر، یِم تہِ 10 ؤرین، 5 ؤرین، 8 ؤرین ییٚتہِ نٮ۪ماز پرن، یوٗتاہ تِمن اجر و ثواب آسہِ، تیوٗتاہ آسہِ أمِس تعمیٖر کرن وٲلِس۔ یا أمِس ییٚلہِ گۄڈَے پروردگارن 1 فُٹ لٔکٕر قبوٗل کٔر پننہِ دربار، اَمہِ بدلہٕ جنتس منٛز گرٕ تعمیٖر کوٚر، أمِس کیٛاہ چھُ ضروٗرت؟ أمِس کیٛاہ چھُ وۄنۍ ضروٗرت؟ أو مسجدا بناه أو بيتا لابن السبيل۔ یا یِتھَے پٲٹھۍ اگر أمۍ مُسافِرن خٲطرٕ کُنہِ جایہِ مُسافِر خانہٕ بنوومُت آسہِ، أو نهرا أجراه، یا اگر کُنہِ جایہِ کۄل کھٔنمٕژ آسن، نلکہٕ دیُتمُت آسن عوامس، اتھ چھنہٕ کتھٕے۔ اگر مسجد منٛز أمۍ آبُک انتظام کوٚرمُت آسہِ، عوام خٲطرٕ نیٚبرٕ کنہِ پوسٹ، مسجد خٲطرٕ آبُک انتظام، یُتھ مسلمان اتہِ وضو کرن، یُتھ مسلمان اتہِ اَسہِ فیسلٹی اویلیبل روزِ، یہِ کوٗتاہ خۄش قسمت آسہِ۔ أو صدقة أخرجه من ماله في صحته وحياته۔ یِتھے پٲٹھۍ اگر پننہِ زندگی منٛز خٲرات کوٚرمُت چھُ، ییٚمہِ ساتہٕ یہِ زِندٕ چھُ، صحیح سٲلِم چھُ، أفضل صدقة أن تصدق وأنت صحيح شحيح تخشى الفقر وتأمل الغنى۔ ساروی کھۄتہٕ افضل خٲرات گوٚو سُہ، ییٚلہِ انسان ٹھیٖک ٹھاک آسہِ، ییٚلہِ نہٕ یہِ بٮ۪مار آسہِ۔ بٮ۪مار گٔژھِتھ چھُ دپان، پتہٕ وۄنۍ نیٖتو رۄپیہِ 100 مٔشیٖد مولوی صٲبس اَتھِ کرنٲیِو دۄیہِ خٲر۔ تتھ چھُنہٕ تیوٗت مزٕ، یوٗت مزٕ تمہِ ساتہٕ رۄپیہِ 100 دِنس، ییٚلہِ نہٕ أمِس دود چھُ۔ آ، مٔرِتھ اَندِ بدلہٕ دِنہٕ وٲلۍ، تتھ چھُنہٕ تیوٗت مزٕ اگر أمۍ پننہِ زندگی منٛزٕے، خاص کر تمہِ ساتہٕ ییٚلہِ أمِس پانس ضروٗرت چھِ۔ وأنت صحيح شحيح، پانس چھُ ضروٗرت، مگر یہِ دپان پنُن چھُ سہلٕے، بہٕ کرٕ برداشت۔ مگر ییٚتٮ۪س چھُ انتظام مسلمانن ہٕنٛدِ خٲطرٕ کرُن، یتھ دِمو فرُش، یتھ لاگو أنٛدرٕ وۄنۍ ٹیٖک، یا یتھ لاگو پُلے یور، یُتھ ییٚتٮ۪س نٮ۪ماز بڑٕ رٕتۍ پٲٹھۍ ادا یی کرنہٕ۔ یہِ چھُ ترجیح دِوان کتھ؟ رۄبہٕ سٕنٛزِ وتہِ منٛز خرچاونس پننِس پانس پٮ۪ٹھ۔ وأنت صحيح شحيح تخشى الفقر وتأمل الغنى۔ پانس آسہِ ہٲبتھ، رۄپیہِ 1000 دِمہٕ ہاو، غریٖبی یِیہِ۔ یپٲرۍ چھِ پانس ضروٗرت، بہٕ گژھٕ رۄپیہِ 10 علاوٕ زینُن۔ اتھ صوٗرتس منٛز رۄبہٕ سٕنٛزِ وتہِ منٛز خرچاوُن چھُ افضل خٲرات۔ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبس کرو زارٕ پار، رۄبا، یِمو ییٚتہِ دیُت تِمن کر قبوٗل۔ رب العالمین، یِمو مدد کوٚر تِمن کر قبوٗل۔ خاص کر ییٚمۍ صاحبن ییٚتہِ یہِ زٔمیٖن رۄبہٕ سٕنٛدِ رضا خٲطرٕ دیُت، مسجد بناونہٕ خٲطرٕ دیُت، أمِس چھُ والد صٲب گُزریومُت، رۄبا، تٔمِس کٔرۍزِ تَتہِ جنتہٕ کیو باغو منٛز باغ عطا۔ أمِس چھِ بیٚنہِ گُزریمٕژ، رب العالمین زارٕ پار چھِ کران، جنت الفردوس کرُس عطا۔ رۄبا، یہِ چھُ کورِ مول، اولادِ نرینہ سٕنٛز چھِ ضروٗرت، رب العالمین اولادِ صالح کرُس عطا۔ رۄبا، یِم سوٗزمٕتۍ چھِتھس، رب العالمین تِم بناوُس صالح۔ رۄبا، أسۍ چھِ زارٕ پار کران، پننہِ دربار کرُس یہِ ہدیہِ قبوٗل، پننہِ دربار کرُس یہِ خٲرات قبوٗل۔ رۄبا، یہِ کینٛژھا أسۍ خرچاوان، یہِ کینٛژھا سامعیٖن خرچاوان، کُنہِ تہِ جایہِ خرچاوان، رۄبا، زارٕ پار چھِ کران، پننہِ دربار کرُکھ قبوٗل۔ رۄبا، پریشٲنی کرُکھ دوٗر۔ رب العالمین، پریشٲنی کرُکھ دوٗر۔ رۄبا، ہم و غم کرُکھ دوٗر۔ رۄبا، یُس بیمار تٔمِس بخش شفا۔ رۄبا، بیمارن بخش شفا۔ رۄبا، یِم گُزریمٕتۍ تِمن کر مغفرت۔ رۄبا، اَسہِ کر زِندنٕے مغفرت۔ رۄبا، اَسہِ کر زِندنٕے مغفرت۔ رۄبا، اَسہِ چھِ خطا گژھان، لغزش گژھان، کوتٲہی گژھان۔ رۄبا، ژٕ چھُکھ معاف کرن وول پروردگار۔ صحیح حدیث مبارک چھُ، رۄبا، ژٕ چھُکھ شامس پرٛاران آسان، دۄہُک گۄناہ گار گژھِ وَنُن، مےٚ کر معاف۔ رۄبا، أسۍ چھِ زارٕ پار کران، پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ کر اَسہِ معاف۔ رب العالمین، پننہِ رحمتہٕ سۭتۍ کر اَسہِ معاف۔ رۄبا، أسۍ چھِ گۄناہ گار، اَسہِ کر مغفرت۔ رب العالمین، سانٮ۪ن گُزریمتٮ۪ن کر مغفرت۔ رۄبا، سانٮ۪ن گُزریمتٮ۪ن کر مغفرت۔ رۄبا، اعمال صالح کرنُک دِ توفیق، عبادات کرنُک دِ توفیق، نیکی کرنُک دِ توفیق۔ رۄبا، بدیو نِش بچاو۔ مےٚ باسان مُنٲسِب چھُ، أسۍ کرو چندٕ جمع۔ اہن حظ۔ اللہ تعالیٰ پوشنٲنکھ ماجہِ ہُنٛد سایہِ۔ رب العالمین کٔرِن تٔمِس صحت عطا، تندرستی عطا۔ رب العالمین تھٲینَس پننیو کۄٹھیو توٚتَس تام، یوٚتَس تام دُنیاہَس منٛز موٗجوٗد آسٮ۪س۔ الحمدللہ، تٔمۍ یِہنٛزِ والدہنٕے چھِ پہل کٔرمٕژ یہِ زٔمیٖن دِنس اندر۔ رۄبس کرو زارٕ پار، رب العالمین، سٲرسٕے خاندانس کرُکھ یہِ قبوٗل، سٲرسٕے خاندانس کرُکھ امیُک نعم البدل عطا، امیُک رٕژر عطا۔ مےٚ باسان مُنٲسِب چھُ، اگرچہِ أسۍ ییٚتٮ۪تھ باسان چھِ أسۍ چھِ کم، مگر چندٕ کرو أسۍ ییٚمہِ مسجد شریف خٲطرٕ۔ ابتدا کرو پننہِ چندٕ سۭتۍ، یہِ کینٛژھا مےٚ مُمکِن آسہِ پانس، بہٕ دِمہٕ، مگر تُہۍ وٕچھِو نہٕ میٲنِس کُن کینٛہہ، مےٚ کوتاہ دیُت۔ ٹھیٖک چھا؟ تَتھ کُن تھٲیزیو نہٕ نظر، تُہۍ وٕچھِو پانس کُن کُس کوتاہ ہیٚکہِ دِتھ۔ ییٚمہِ خٲطرٕ کرو ییٚتٮ۪س اکھ لۄکُٹ مۄکُٹ چندٕ جمع، یُس گٔنٛزراونہٕ کِنۍ لۄکُٹ آسہِ، مگر اجرٕ کِنۍ آسہِ عظیٖم انشاءاللہ سانہِ خٲطرٕ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین سون خرچاوُن تھٲیزِ قبوٗل، سون دیُن تھٲیزِ قبوٗل۔ بہٕ چھُس پنُن ہن تھاوان ییٚتٮ۪س، مگر بہٕ ہاوٕ نہٕ کینٛہہ، مُمکِن چھُ مےٚ ہیٚکہِ اَکٕے رۄپَے تہِ ٲسِتھ۔ ٹھیٖک چھا؟ کٲنٛسہِ ہٕنٛز 1 رۄپَے تہٕ کٲنٛسہِ ہُنٛد 1 لَچھ تہِ ہیٚکہِ بہٕ کُنہِ ساتہٕ برابر ٲسِتھ۔ اس لیے ییٚمِس اَسہِ مُمکِن چھُ، صرف خٲلص رۄبہٕ سٕنٛدِ رضا خٲطرٕ دِمو۔ اللہ تعالیٰ ہس کرو زارٕ پار، رۄبا، یِم سٲنۍ کم قلیٖل کینٛہہ چند درہم، یِمن نہٕ کانٛہہ دُنیٲوی وزن، کانٛہہ دُنیٲوی قۭمتھ چھُ۔ أکۍ صاحبن دِتۍ 2500، رب العالمین مال و مال کرُن، رب العالمین رزقس کرُس برکت، روزگارس کرُس برکت، ربا پننہِ دربار کرُس یہِ قبول۔ امیُک نعم البدل کٔرزٮ۪س دُنیاہس اندر تہِ عطا، ٲخرتس اندر تہِ عطا۔ ربا ییٚمۍ اکھ دِژ، زٕ دِژ، 10 دِژ، 50 دِژ۔ یہِ چھا تازٕ شُمار فری؟ ٹھیٖک چھُ، یوٗنِٹٕکۍ طرفہٕ۔ حٲضرِن۔ بیٛاکھ صاحب 1000 رۄپیہِ دِوان، بیٛاکھ صاحب 500 رۄپیہِ، بیٛاکھ صاحب تہِ 500۔